بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین، والصلاة والسلام علی رسولہ الکریم وعلی اہل بیتہ الطاہرین واصحابہ المنتجبین۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ تۄہہِ سۭتۍ بہشت ٹی وی کٔشیٖرِ پٮ۪ٹھٕ مُخٲطِب۔ پروگرام زندگی ہُنٛد سفر ہٮ۪تھ اکھ خاص تہٕ اہم شُمارٕ۔ ناظرین، تۄہہِ چھُ معلوٗم زِ یتھ پروگرامس منٛز چھِ أسۍ تِمن نامور، معروٗف تہٕ برگزیدٕ شخصیتن سۭتۍ روٗبروٗ ہم کلام سپدان، یِم پننیو کارنامو سۭتۍ، پننیو نیک کامیو سۭتۍ پنُن اکھ خاص مقام تہٕ شہرت چھِ حٲصِل کٔرمٕژ آسان۔ أسۍ چھِ تِمن سۭتۍ بالمشافہٕ پٲٹھۍ کتھ کران، تِہنٛدِس فنس متعلق، تِہنٛدٮ۪ن تجربن متعلق یا تِہنٛدٮ۪ن تِمن کارنامن متعلق، ییٚمہِ سۭتۍ تِمو شہرت چھِ آسان حٲصِل کٔرمٕژ۔ تہٕ یِموٕے بہلہِ پایہِ تہٕ جلیل القدر شخصیتو منٛز چھِ اسہِ سۭتۍ اکھ دینی شخصیت، یِم اکھ سکالر چھِ، یِم اکھ مایہِ ناز مبلغ دین چھِ۔ میون مراد چھُ حجت الاسلام والمسلمین آغا سید محمد ہادی الموسوی الصفوی۔ آغا صٲب چھِنہٕ کُنہِ تعارُفٕکۍ محتاج، بلکہِ چھِ یِمن پرٛٮ۪تھ کانٛہہ زانان تہِ تہٕ مانان تہِ، تہٕ پنٕنۍ اکھ شہرت چھِ آغا صٲبس۔ آز کرو أسۍ آغا صٲبس سۭتۍ یِہنٛزِ، یِم چھِ اکھ دینی تہٕ علمی شخصیت، اکھ سکالر چھِ، تہٕ بیٚیہِ کرو أسۍ دینی معاملاتن متعلق یِمن سۭتۍ کتھ، بیٚیہِ فقہی مسائلن متعلق کتھ۔ آغا سید محمد ہادی صٲب الموسوی الصفوی النجفی، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ آغا صٲب، تُہۍ چھِو اکھ علمی تہٕ دینی شخصیت، اکھ سکالر چھِو تُہۍ، اکھ مبلغ دین مایہِ ناز چھِو تُہۍ۔ آز کرو أسۍ تُہنٛزِ زندگی متعلق کتھ، تُہۍ کر زوو، کِتھ پٲٹھۍ سپٕز تُہنٛز پرورش، یا أسۍ کرو علمِ فقہس متعلق تہِ کتھ تۄہہِ سۭتۍ، یا دینی معاملاتن متعلق تہِ کتھ۔ مگر گۄڈٕنیتھ چھِ أسۍ یہِ زانُن یژھان زِ تُہۍ کر زوو جناب؟ بسم اللہ الرحمن الرحیم۔ بہٕ چھُس گۄڈٕنیتھٕے شُکریہ تُہُنٛد گونی صٲب ادا کران، بیٚیہِ مےٚ بہشت ٹی وی یُک کہِ مےٚ حقیٖر طٲلبِ علمس یہِ مُلاقات کرنُک تہٕ یِم القاب تۄہہِ مےٚ مُتعلق ؤنِو، حالانکہ بہٕ چھُس نہٕ اَتھ لایق کینٛہہ۔ سِمپل اکھ طٲلبِ علم اکھ، ییٚمۍ کینٛژھا وقتا گُزور، یَتھ أسۍ وَنو، اَتھ علمہِ کِس دٔریاوَس پٮ۪ٹھ۔ حالانکہ مےٚ چھَنہٕ نہ ژھرٛانٛٹھٕے وٲیمٕژ تہٕ نہ چھُس بہٕ اَتھ منٛز ووٚتھمُت۔ البتہ یِم چھِکہٕ کھسان آسہٕ تہٕ تِم چھِکہٕ بیٚیہِ چھِ مےٚ پٮ۪ٹھ تہِ۔ صحیح۔ بہٕ چھُس جناب، یہِ چھُ تُہُنٛد وسیع النظر، یہِ چھُ تُہُنٛد وسیع النظر۔ یہِ چھِ حقیٖقت، حالانکہ یہِ چھِ حقیٖقت، یہِ چھُس بہٕ از صمیٖمِ قلب وَنان۔ تہٕ یُس تۄہہِ یہِ سوال کوٚروٕ، بہٕ چھُس جناب، یِتھ کٔنۍ مےٚ آفِشَل ڈیٹ آف بٔرٕتھ چھُ، سُہ چھُ 29/12/1975۔ 1975۔ 1975 چھُس بہٕ زامُت، حالانکہ 25 ذی الحج شاید چھُ اوسمُت۔ وٕنکیٚنَس چھُ تُہُنٛد 45 ؤری ایج۔ خب، اگر تُہۍ حساب لگٲیوُس تہِ تُہۍ کینٛہہ آسہِ۔ اہن حظ۔ تہٕ زوو تُہۍ 1975 منٛز۔ تہٕ چوٗنٛکہِ تُہُنٛد گرٕ یُس، اگر أسۍ تُہٕنٛدِ گرٕچ کتھ کرو، یہِ اوس دیٖندار گرٕ، دیٖنی ماحول اوس یتھ، تہٕ کِتھ پٲٹھۍ سپٕز تُہٕنٛدِس گرس منٛز پرورش تۄہہِ؟ یہِ چھِ حقیٖقت، خۄداے سُنٛد شُکُر چھُ کہِ یتھ گرس منٛز بہٕ یتھ دُنیاہس منٛز آس، اتھ چھُ اکھ پنُن اکھ ہسٹاریکل بیک گراوُنٛڈ، چاہے سُہ دیٖنی ٲسِن، چاہے تٲریٖخی باقٕے یِم پہلو وٕچھو۔ تہٕ کُلہُم چوٗنٛکہِ یتھ گرس منٛز چھُ، ییٚمہِ گرُک آغاز ییٚلہِ أسۍ تٲریٖخی لحاظ کران چھِ، کٔشیٖرِ ہُنٛد اگر أسۍ وَنو یا بڈگامیُک حوالہٕ اگر أسۍ دِمو، آیت اللہ سرکار، آیت اللہ العظمیٰ آغا سید مہدی رضوان اللہ تعالیٰ علیہ شخصیت یتھ گرس منٛز آسہِ۔ تَمہِ پتہٕ آیت اللہ آغا سید محمد الموسوی رحمۃ اللہ علیہ، باقٕے آغا سید احمد الموسوی یا باقٕے یِم عرفا یِم ٲسۍ، مثلِ آغا سید علی رحمۃ اللہ علیہ شخصیت۔ تہٕ بہٕ چھُس أتھۍ گرس منٛز پلیومُت، تہٕ ییٚمہِ ساتہٕ بہٕ زاس، تَمہِ ساتہٕ اوس مےٚ بٕڈبب آغا سید یوسف علیہ رحمہ، ییٚمِس لُکھ بڑٕ بوٚڑ آغا صٲب تہِ ٲسۍ وَنان۔ آغا صٲب چھِ وَنان۔ صحیح، صحیح، حقیٖقت چھِ۔ تہٕ ییٚمِس امام خمینی رضوان اللہ تعالیٰ چھُ لیکھان، سید الاعلام۔ یِم اکھ بٔڑ، حالانکہ بہٕ ہٮ۪کہٕ نہٕ تِم الفاظ أنِتھ کہِ بہٕ کرٕ تٔمۍ سٕنٛدۍ تعریٖف۔ لُکھ چھِ زانان، یِتھ کٔنۍ تٔمِس زانان چھِ، تِم روٗزِن تِتھے پٲٹھۍ زانان۔ تِتھے کٔنۍ زانان۔ صحیح۔ تہٕ بہٕ چھُس آمُت اَتھ ماحولَس منٛز ہٮ۪نہِ، چوٗنٛکہِ آغہٕ صٲبَس اوس گۄڈٕنیُک فرزند، مےٚ مرحوٗم وٲلد ٲسۍ حجت الاسلام والمسلمین آغا سید محمد فضل اللہ صٲب علیہ رحمہ، تِمن اوسُس بہٕ گۄڈٕنیُک بچہٕ۔ بِلکُل۔ تہٕ قۄدرتی ییٚلہِ گۄڈٕنیُک بچہٕ زٮ۪وان چھُ گرس منٛز، تہٕ اَتہِ چھُ آسان اکھ سُہ بدلٕے اکھ ماحول۔ بہٕ چھُس روٚچھمُت بٕڈِ ببن تیٖتِس کالس، ییٖتِس کالس تِم ییٚمہِ دُنیا وفات تِمو کوٚر۔ آ، تہٕ بہٕ اوسُس تِمن قریٖب، تِمن سۭتۍ وۄتھُن بِہُن۔ حالانکہ لۄکُٹ اوسُس، مگر یہِ چھُم یاد۔ آغہٕ صٲب، اَسہِ ؤنۍ تو، ییٚمہِ ساتہٕ تٔمۍ جنابن وفات کوٚر، تہٕ تَمہِ ساتہٕ کتھ ٲس تُہُنٛد عمرِ شریٖف؟ تُہۍ کٔرِو پانے حساب کہِ 82 منٛز کوٚر تِمو انتقال، اگست 82 اوس یا 10 ذی قعد۔ کیٛاہ یہِ 10-12 وُہُر ٲسِو تُہۍ؟ نہ، کِتھ کٔنۍ؟ 82 منٛز 75 منٛز چھُو تُہۍ زامٕتۍ۔ 5 زٕ گٔے 7 وُہُر۔ 7 وُہُر۔ 7 وُہُر۔ تیٖژ فِکر چھَنہٕ تۄہہِ ٲسمٕژ کینٛہہ۔ نہ، تیوٗت نہٕ، البتہ یہِ چھُم یاد کہِ چوٗنٛکہِ اکھ سۄ شفقت ٲس تِمن، تِم ٲسۍ مےٚ پانس برونٛٹھ کنہِ بیٚہناوان، تِم ٲسۍ مےٚ مشق لیکھناوان۔ اچھا، اچھا، اچھا۔ سُہ الف بے اوس مطلب، تَتھ ضعیفہِ عمرِ منٛز تہِ۔ آ، تِمن اوس اکھ سُہ مےٚ پٮ۪ٹھ اکھ نظر ٲس، خۄدا بہتر زانان۔ تِم ٲسۍ تَتھ منٛز، سُہ چھُ مےٚ یاد، تِم ٲسۍ مےٚ نِوان پانس، ییٚلہِ تِم کُنہِ جایہِ دعوتس گژھان تہٕ مےٚ ٲسۍ تِم پانس سۭتۍ دعوتن منٛز نِوان۔ دعوتن منٛز نِوان۔ تہٕ یَتھ دوا خانس منٛز ٲسۍ أسۍ، بہٕ اوسُس تِمن سۭتۍ گِنٛدان، کرکٹ ٲسۍ أسۍ گِنٛدان۔ ییٚتھۍ دوا خانس منٛز۔ بہٕ اوسُس بیٹنگ کران، تِم ٲسۍ بال لگاوان، یا ٲسٕس بہٕ تِمن وَنان، "بال رٔٹِو۔" تہٕ آغہٕ صٲب پانہٕ؟ آ، تِہنٛدِ کۄچھِ پٮ۪ٹھ اوسُس شۄنٛگان۔ یہِ چھُ، مطلب، یہِ چھُ تۄہہِ یاد؟ ییٖژاہ ہن چھُم یاد۔ اہن حظ۔ تہٕ یوٚتامَتھ زَن تہٕ پرؤرِشہِ ہُنٛد تعلُق چھُ، تہٕ کِتھ پٲٹھۍ سَپٕز پرؤرِش تُہٕنٛز؟ یِتھ کٔنۍ مےٚ عرض کوٚر گۄڈٕنیتھٕے، چوٗنٛکہِ اکھ ماحول چھُ آسان گرس منٛز، ییٚمہِ طریٖقہٕ گرٕ آسان، ییٚمہِ ماحولہٕ، تَتھ منٛز چھُ پَنُن اکھ ماحول آسان۔ تہٕ بہٕ ییٚلہِ گۄڈٕنیتھ بٕڈِ بَبَس سۭتۍ اوسُس، چوٗنٛکہِ تِمن اوس اکھ سُہ دیٖنی، دیٖنی، بِلکُل۔ سُہ، تہٕ پرؤرِش تہِ گٔے الحمدللہ تِتھَے کٔنۍ، تِم دیٖنی اقدار آیہِ گۄڈٕ پٮ۪ٹھَے ہیٚچھناونہٕ۔ ہیٚچھناونہٕ۔ گرس منٛز تہِ اوس تیُتھ اکھ ماحول، اکھ دیٖنی ماحول اوس۔ تہٕ تَمیُک اکھ کٔڑی ٲس یہِ کہِ بہٕ ترٛووُس بٕڈِ بَبَن جامعہ باب العلمس منٛز گۄڈٕنیتھ، لۄکٹہِ ٲسۍ أسۍ۔ آغہٕ سید یوسف صٲبن؟ آغہٕ سید یوسف صٲبن۔ اچھا۔ تہٕ مےٚ چھُ گۄڈٕنیتھ کٔرمٕژ، یعنی، علم حٲصِل۔ تہٕ تَمہِ برونٛٹھ تہِ چھُ اکھ واقعہ یہِ کہِ بہٕ ترٛووہَس، چوٗنٛکہِ مُروَجہِ تعلیٖم ہُنٛد اوس اکھ اثر اوس تَمہِ ساتہٕ۔ رُجحان اوس۔ بڑیومُت۔ آ، بہٕ ترٛووہَس اِنگلِش میٖڈیَم تہِ۔ اچھا۔ تہٕ مگر چوٗنٛکہِ اکھ سُہ ذہنیت ٲس سۄ مِشنری سکوٗلن ہٕنٛز، یُس تِم اکھ تبلیٖغ کران ٲسۍ تہٕ یُس پتہٕ تِمن خلاف علماو اکھ سٹینڈ نِمُت اوس، تہٕ تتھ منٛز آس بہٕ تہِ پتہٕ ہٮ۪نہٕ۔ تہٕ خوب، ییٚمہِ ساتہٕ آغہٕ صٲبس پتہ لٔج کہِ یہِ چھُ گژھان اِنگلِش میٖڈیَم۔ آغہٕ صٲبس ٲس نہٕ پتہ ییٖتِس کالس کینٛہہ؟ تیٖتِس کالس ٲس نہٕ پتہ کینٛہہ۔ تہٕ بہٕ ژاس یِتھَے کٔنۍ اَکہِ لَٹہِ، مےٚ چھُ یہِ کم کم چھُم ذہنس منٛز، بہٕ ژاس اَکہِ لَٹہِ، تٔمۍ کٔر نہٕ مےٚ سۭتۍ کتھ کینٛہہ، شاید لگوونم ٹاس تہِ۔ اچھا، اچھا۔ یہِ أمِس اوسُکھ ووٚنمُت یہِ؟ آ، پتہٕ چھُ مےٚ بٔڑِتھ تران فِکرِ کہِ یہِ کیٛاہ دٔلیٖل کیٛاہ وَنان اوس۔ بہٕ تُلہس پتہٕ مطلب، ووٚن نہٕ أمۍ کِہیٖنۍ ژےٚ؟ نہ، نہ، نہ۔ بہٕ تُلہس پتہٕ، ترٛووہس جامعہ باب العلم۔ پتہٕ اوسُس بہٕ تتہِ پران، ییٖتِس کالس آغہٕ صٲب مرحوٗم سپٕدۍ۔ مرحوٗم سپٕدۍ، ییٖتِس کالس اوسُس بہٕ تتہِ پران۔ تہٕ آغہٕ صٲب، اَسہِ ؤنۍ تو، یُس تۄہہِ جامعہ باب العلم یُس تۄہہِ ذِکِر کوٚروٕ، اَتہِ کم کم مُدرِس ٲسۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تۄہہِ پرناوان ٲسۍ؟ چوٗنٛکہِ أسۍ ٲسۍ لۄکٕٹۍ، مےٚ چھُنہٕ یہِ، مےٚ چھُ یاد، مرحوٗم حکیٖم جلال الدین غازی ٲسۍ، چوٗنٛکہِ اَسہِ سۭتۍ ٲسۍ تَمہِ ساتہٕ شاید اطفالس ٲسۍ یا کیٛاہ، تہِ چھُنہٕ، مےٚ چھُنہٕ پوٗرٕ تہِ یاد، تَتہِ کۭتِس کالس تہِ پوٚر مےٚ، تہِ چھُنہٕ مےٚ یاد کِہیٖنۍ۔ البتہ سُہ چھُ مےٚ سُہ تھوڑا سُہ تَمیُک سُہ اکھ سُہ، وَنان سُہ یِہوٚے سُہ ژھاے ہِش یِوان۔ سُہ ہال اوس، تَتِنَس ٲسۍ تِم پَرناوان بَڑٮ۪ن لٔڑکَن۔ اچھا، اچھا۔ جلال الدین صٲب ٲسۍ پَرناوان، یا اَتِکۍ لَبَر تَلٕکۍ ٲسۍ سید مرتضیٰ صٲب، تِم ٲسۍ وَنان سید مرزا صٲب۔ بیٚیہِ تہِ ٲسۍ شاید یجگامٕکۍ ٲسۍ، بیٚیہِ تہِ کَم تام، بیٚیہِ ٲسۍ پاٹہٕ واوٕکۍ شاید، یِم آز وٕنکیٚس سید یوسف صٲب چھِ، تِم چھِ اَسہِ اُستاد تہِ روٗدۍمٕتۍ، ایرانَس منٛز چھُ مےٚ تٔمِس نِش پوٚرمُت تہِ۔ تِہِنٛدۍ شاید فادر، یہِ چھُ مےٚ پَتہٕ لَگان پَتہ کَم کَم ٲسۍ اَتہِ، کَم۔ چوٗنٛکہِ تَمہِ ساتہٕ تیٖژ فِکر ٲس نہٕ کینٛہہ۔ نہ، نہ، تیوٗت اوس نہٕ، بہٕ ہٮ۪کہٕ نہٕ تَتھ نہٕ سُہ پوٗرٕ ؤنِتھ۔ تہٕ تِمو اُستادو منٛز، تِمو مُدرِسو منٛز وٕنکیٚس کانٛہہ حالہ حیات، یِم تَمہِ ساتہٕ ٲسۍ؟ آ، تَتہِ ٲسۍ، ییٚتہِ ٲسۍ اَسہِ بڈگامِکۍ، اَسہِ تِمن ٲسۍ أسۍ وَنان ماسٹر جی، غلام حسن میٖر صٲب، تِم چھِ پانہٕ ذٲکِر تہِ، تہٕ أسۍ چھِ تِمو پرنٲومٕتۍ قرآن تہِ، پتہٕ پرنٲے تِمو أسۍ گرِ تہِ۔ اچھا، اچھا۔ تِم ٲسۍ، چوٗنٛکہِ تَتہِ اوس سُہ سسٹم، لۄکٹٮ۪ن ٲسۍ پرناوان اکھ، تِم سُہ ٹیٖچر، بڑٮ۪ن ٲسۍ پرناوان بیٛاکھ۔ بدلان، بِلکُل، وٕنکیٚس تہِ، یِتھ پٲٹھۍ وٕنکیٚس چھُ۔ وٕنکیٚس چھُ۔ تہٕ یہِ چھُ مےٚ، آغہٕ صٲب ٲسۍ اَسہِ، وٲلد صٲب تہِ ٲسۍ تٔتۍ آسان، تہٕ یہِ چھُ مےٚ تھوڑا تَتیُک تہِ، تَتہِ چھُ اَسہِ کیٛاہ تام پوٚرمُت، مگر کیٛاہ پوٚر، کٔمِس نِش کیٛاہ ٲسۍ پران، تہِ چھُنہٕ مےٚ یاد۔ تہٕ ییٚمہِ ساتہٕ جناب آغا سید یوسف صٲب الموسوی الصفوی ییٚمہِ دُنیا رحمتِ حق سپٕدۍ، تہٕ تَمہِ پتہٕ کیٛاہ بنیٛاو تُہنٛدِس گرس اندر ماحول؟ کیٛاہ ماحول اوس تَمہِ پتہٕ؟ اکھ فقدانہ اکھ گوٚو، نہ سٲنِس گرس منٛز بلکہِ پوٗرٕ قومس منٛز۔ تہٕ اکھ بحرانہ آو، بہٕ ہٮ۪کہٕ یہِ ؤنِتھ، اکھ بحرانہ آو۔ تہٕ حالانکہ تَمیُک چھُنہٕ ضروٗری ذِکِر کَرٕنۍ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو۔ بہٕ وَنہٕ یہِ کہِ باسیو، یعنی وٕنکٮ۪س چھِ مےٚ باسان کٔمی۔ ہے، ژھریر۔ آ، وٕنکٮ۪س چھِ مےٚ باسان، نہ، اگر آغہٕ صٲب شاید بیٚیہِ 10 ؤرِین روزِ ہا زِندٕ، بہٕ وَنہٕ پَنُن، حالانکہ فی الحال پٔٹِکیوٗلَر پَنُن اَکھ، کہِ شاید میٛٲنۍ زِندگی آسہِ ہا بدل طریٖقہٕ، علمی لحاظ تہِ آسہِ ہا بدل چیٖز، واریاہ چیٖز یِم مےٚ پَتہٕ واریاہ 20 وٕہٕرۍ، 30 وٕہٕرۍ فِکرِ تٔرۍ، شاید ما آسہِ ہا تَمہِ ساتہٕ گوٚمُت۔ سُہ اَکھ ژھریر گوٚو۔ اَکھ ژھریر گوٚو۔ اَکھ ژھریر۔ یُس محسوٗس آو کرنہٕ۔ آ، پَتہٕ یِم قومَس منٛز حالات بَنے، سُہ اَکھ وجہ بَنیو۔ مگر اَسہِ کوٚر آغہٕ صٲبَن اَکھ چیٖز، یعنی وٲلِد صٲبَن کوٚر یہِ کہِ نہ، دیٖنی تعلیٖم چھِ ضروٗری تھاوٕنۍ۔ تہٕ پَتہٕ ٲسۍ أسۍ گَرِ یِوان، اَسہِ اوس یِوان ٹیٖچَر اَکھ، اوس یِمَے ماسٹر جی اَسہِ یِوان یور، بیٚیہِ اوس بیٛاکھ مرحوٗم محمد کاظم، تِم تہِ ٲسۍ ماسٹر جی، تِم تہِ ٲسۍ باے پرٛوفیشن ٹیٖچَر، تِم ٲسۍ أسۍ ییٚتہِ محلَس منٛز بَسان، تِم گٔے تہٕ تِم ٲسیا قرآن شریٖفَس تعلیٖم کران کِنہٕ مُروَج تعلیٖم؟ نہ، نہ، قرآن، بیٚیہِ ٲسۍ تِم پَرناوان اَسہِ عربی۔ اچھا، اچھا۔ عربی۔ تَتھ ٲسۍ، تِمن نِش ٲسۍ پَران عربی، کٲظِم ماسٹر جیَس نِش ٲسۍ أسۍ پَران، خۄدا کٔرِنۍ تِمن مغفرت، تِمن نِش ٲسۍ أسۍ پَران قرآن، ییٚمِس غلام حسن ماسٹر جیَس نِش ٲسۍ أسۍ پَران قرآن تہِ تہٕ بیٚیہِ عربی، یِم تہِ۔ مُروَجہ تعلیٖم گٔے أسۍ پَتہٕ، گوس بہٕ، شروٗع کٔر مےٚ سۄ، نیوٗس بہٕ پَنٕنۍ پیٚترَن۔ محموٗد صٲبَن۔ محموٗد صٲبَن۔ آغا سید محموٗد صٲبَن۔ آغا سید محموٗد صٲبَن۔ کوٚر یِمو پانہٕ ؤنۍ، أسۍ ہسا ترٛاووکھ یِم سکوٗل تہٕ نیٖکھ أسۍ، ییٚتہِ اوس اَسہِ برزٔلۍ اَکھ سکوٗل چلان، باغات برزولا، مُسلِم ایجوکیشن ٹرسٹ۔ یہِ کیٛاہ اوس؟ سَنہٕ کیٛاہ؟ یہِ ما چھُ تۄہہِ یاد، سَنہٕ کیٛاہ اوس؟ نہ، یہِ چھُنہٕ مےٚ دقیٖقن یاد کینٛہہ، دقیٖقن چھُنہٕ مےٚ یاد کینٛہہ۔ یِہوٚے 80s کیٛاہ تام، 84 یا 85 یُتھُے کیٛاہ تام اوس۔ یہِ چھُنہٕ مےٚ پوٗرٕ چھُم نہٕ یاد کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ اَتھ پٮ۪ٹھ کٔرِتھ۔ تور گٔے أسۍ، سٹارٹِنٛگ گٔے سکوٗلِنٛگ مےٚ تٔتھۍ پَتہٕ۔ اَمہِ برونٛٹھ ٲس مےٚ، یُس مےٚ اوٚتام عرض کوٚر، یُس مےٚ پیوٚو ترٛاوُن، اگر أسۍ وَنو سٹارٹِنٛگ ٲس سکوٗلِنٛگ، سُہ اوس ییٚتہِ شاید سٹار پبلِک سکوٗل اوس کِنہٕ بڈگامہِ۔ یہِ اوس بڈگامہِ؟ یہِ اوس بڈگامہِ۔ تَتہِ چھُ مےٚ شاید LKG پوٚرمُت کِنہٕ کیٛاہ تام، یُتھُے مےٚ کیٛاہ تام، کِنہٕ نرسری۔ اَتہِ اوس تۄہہِ اِنٛگلِش تہِ؟ اَتہِ اوس مُروَج۔ مُروَج تہِ۔ تہٕ پَتہٕ گوٚو تُہۍ اَتہِ کٔژَن جمٲژَن تام پوٚروٕ؟ پَتہٕ کٔر اَسہِ سکوٗلِنٛگ سٹارٹ اَتہِ، بہٕ فِفتھَس منٛز کھوٚتُس بہٕ اَتہِ تہٕ گٔے تحریٖک ییٚتہِ سٹارٹ۔ صحیح۔ 92۔ 92۔ صحیح۔ آ، 92، فِفتھَس کھوٚتُس بہٕ تَتھ منٛز، پیوٚو اَسہِ سُہ ترٛاوُن، چوٗنٛکہِ حالات روٗدۍ نہٕ ٹھیٖک کِہیٖنۍ۔ سازگار۔ گَرِکیو کوٚر نہٕ، خصوٗصاً اَسہِ ٲس نانۍ، تٔمۍ مون نہٕ، دوٚپُن، "نہ سا، بہٕ نہ سا ترٛاوَکھ نہٕ کینٛہہ۔" تہٕ کوٚر اَسہِ تَتہِ سُہ کٕلوز، دوٚپ، "وۄنۍ کوٚت گژھو؟" کیٛاہ بِلاخرے گوٚو۔ تَمہِ پَتہٕ گوٚو لٔکِلی یِم ٲسۍ یِم۔ اَتھ دوران ٲسِو تُہۍ گَرِ پَران؟ آ، یہِ ٲسِو کنٹِنیوٗ پَران؟ دیٖنی تعلیٖم، آ، کنٹِنیوٗ۔ اچھا، دیٖنی تعلیٖم کنٹِنیوٗ۔ ہورٕ ٲسۍ چلان مُروَج تعلیٖم، یورٕ ٲسۍ چلان دیٖنی۔ تہٕ اَتہِ اوت تُہۍ وۄنۍ گَرٕ، اَتہِ پٮ۪ٹھ کیٛاہ گوٚو سٹارٹ؟ اَمہِ پَتہٕ گوٚو، چوٗنٛکہِ حالات روٗدۍ بَڑٕ نوزُک، مگر اَکھ چیٖزا اَکھ گوٚو، یِم سکوٗل یِم ٲسۍ بٔڑۍ بٔڑۍ اِنٛگلِش میٖڈیَم سکوٗل، مثلاً بٔرن ہال یا بِسکو، یِم ٲسۍ نہٕ ایڈمِشن دِوان یِتھ کٔنۍ کینٛہہ۔ مگر یِمن دۄہن گوٚو سُہ اَکھ سُہ ماحولا بَنیو تہٕ اَتہِ گوٚو ایڈمِشن اوپُن کُنہِ تہِ کلاسَس۔ اچھا، اچھا۔ تہٕ بہٕ گوس پَتہٕ اور، حالانکہ کوٚر مےٚ یِموٕے پنٛنیو عزیٖزوٕے، پنٛنیو پیٚترو، نہ سا، اصرار کوٚرا؟ اصرار کوٚر۔ گٔے، تَتہِ کوٚر بٔرن ہال تہِ دیُت ایٚگزام، بِسکو سکوٗل تہِ دیُت ایٚگزام۔ تہٕ تَتہِ گوٚو ایڈمِشن بِسکو سکوٗلَس منٛز۔ پوٚر مےٚ تَتہِ شاید ؤریَس، سوادَس ؤریَس، زیادٕ نہٕ کِہیٖنۍ۔ یَپٲرۍ اوس، چوٗنٛکہِ لیٹ ٲس سکوٗلِنٛگ سٹارٹ گٔمٕژ، ایج ہُنٛد اَکھ فیکٹر اوس برونٛٹھ کَنہِ۔ تہٕ بہٕ اوسُس یَژھان، نہ، بہٕ گوٚژھُس کَرُن برونٛٹھ کُن۔ مےٚ اوس اَکھ اَتہِ MET سکوٗلَس منٛز کوٚرمُت یہِ، بہٕ اوسُس فٔسٹَس پَران، مےٚ ٲس ڈبل پرموشن تَتہِ نِمٕژ۔ اچھا۔ مےٚ ٲسۍ ایٚگزام دِتمٕتۍ، مےٚ اوس کھولمُت سیکنڈَس، فٔسٹ اوس وُنہِ چالوٗ، بہٕ گوس یعنی کالِفاے اوس تۄہہِ کوٚرمُت؟ سُہ احساس روٗد مےٚ، چوٗنٛکہِ مےٚ چھِ وٲنٛس گژھان زیادٕ، یَپٲرۍ چھُس بہٕ لۄکٹِس تَمیُک خیال اوس تۄہہِ؟ آ۔ پَتہٕ دیُت مےٚ یِتھَے کٔنۍ ایٚگزام، ایٹتھَس دیُت مےٚ ایٚگزام پَتہٕ گورمٮ۪نٛٹ سکوٗلَس منٛز۔ اہن حظ۔ کوٚر مےٚ ایٹتھ پاس، گوس بہٕ ناینتھ پٮ۪ٹھ ہایر سیکنڈری سکوٗل، یَتھ بڈگام۔ بڈگام، اچھا، یَتھ ہایر سیکنڈری۔ آ، 12th تام اوسُس بہٕ أتھۍ پَران۔ کیٛاہ اوس سَنہٕ کیٛاہ اوس یہِ؟ شاید 96 یُتھُے اوس، 94 یا 94س منٛز کوٚر مےٚ شاید میٹرک۔ 96 آسہِ۔ 96 اوس یہِ۔ تہٕ تَمہِ پَتہٕ گوس بہٕ SP college. سرینگر۔ آ، تہٕ فاینل ییرس تام، فاینل ییر ہیوٚک نہٕ کمپلیٖٹ کٔرِتھ، اصل کوٚرُے نہٕ شروٗع، چوٗنٛکہِ تَتہِ گوٚو تھوڑا سُہ، اوس تِمن دۄہن حالات ٲس خراب۔ سیکنڈ ییرس دیُت اکھ ایگزام، تَتھ گٔے پیپر کینسل، پتہٕ اوس تَتھ تِم کرٕنۍ، تہٕ تٔتھۍ منٛز درٛاس بہٕ پتہٕ ایران۔ تہٕ کوٚروٕ تۄہہِ پتہٕ، یہِ گوٚو، أسۍ وَنو، یہِ ہسا یہِ، تۄہہِ چھُو سیکنڈ ییر تیٚلہِ کوٚرمُت؟ سیکنڈ ییر کوٚر، آ۔ مطلب، گریجویشن کمپلیٖٹ گٔے نہٕ کمپلیٖٹ گریجویشن کینٛہہ۔ تہٕ اَمہِ پتہٕ گوٚو تۄہہِ ایران؟ 99س منٛز۔ 99س منٛز نیوٗ تۄہہِ ایرانس منٛز دٲخلہٕ۔ تہٕ کتہِ نیوٗ تۄہہِ ایرانس منٛز تۄہہِ یہِ دٲخلہٕ؟ تَتہِ اوس تہٕ یہِ کتھ منٛز نیوٗ تۄہہِ؟ تِمن دۄہن اوس، چوٗنٛکہِ یُس ییٚتیُک اَسہِ ماحول اوس گریُک، یہِ اکھ، سُہ دیٖنی ماحول اوس۔ تہٕ سۄ، بہٕ ہٮ۪کہٕ یِتھ کٔنۍ ؤنِتھ، مطلب، سٹریٹ فارورڈ اگر بہٕ یہِ وَنہٕ، سُہ اجدادن ہُنٛد سُہ اکھ لیگیسی چلاوٕنۍ تہٕ بیٚیہِ سُہ پکناوُن۔ بہٕ سوٗزُس یِتھ کٔنۍ گۄڈٕ پٮ۪ٹھٕ یِمن شوق اوسُے سانٮ۪ن گرِکٮ۪ن کہِ مےٚ تہِ اوس، بہٕ اوسُس پننِس بٕڈِ بب سُنٛد یہِ وٕچھان، مےٚ تہِ اوس شوق کہِ نہ، یِژھ ہِش پٔرسنیلٹی اگر بنہِ اِنسان، زندگی چھُ کینٛہہ مول۔ صحیح، صحیح۔ تَمہِ خٲطرٕ اوس ضروٗری اکھ سُہ پرنُک اکھ سلسلہٕ شروٗع کرُن۔ تَمہِ خٲطرٕ اوس جستجوٗ ضروٗری کرٕنۍ۔ بِلکُل۔ پتہٕ کوٚر آغہٕ صٲب ٲسۍ پننہِ طرفہٕ ایفٲرٹس کران، وٲلد صٲب سٲنۍ، تِم ٲسۍ کران ایفٲرٹس پننہِ طرفہٕ تَتہِ کہِ ایڈمِشنٕکۍ، تَمیُک چھَنہٕ مےٚ پتہ کِہیٖنۍ، تِم ٲسۍ پانے سُہ کران۔ اچھا، پتہٕ ووٚنُکھ، آ، میٹرک پٮ۪ٹھ آو مےٚ یہِ ذہنس منٛز ترٛاونہٕ، ژےٚ چھُے گژھُن ایران، ژےٚ چھُے گژھُن ایران میٹرک پٮ۪ٹھ۔ تہٕ میٹرک پٮ۪ٹھ ییٚلہِ مےٚ گوٚو پتہٕ تَمہِ منٛز، اگر مےٚ ایران چھُ، مےٚ اوس سخ شوق بہٕ کرٕ میڈِکلس منٛز، بہٕ گژھٕ میڈِکل ساینسس منٛز، بہٕ کرٕ ڈاکٹری۔ یہِ اوس مےٚ پنُن، شوق اوس تۄہہِ برونٛہہ پٮ۪ٹھَے؟ یہِ اوس مےٚ شوق۔ پتہٕ ییٚلہِ مےٚ میٹرکس منٛز آو، بہٕ سوٗنٛچ کہِ اگر بہٕ میٹرکس منٛز چھُ مےٚ گژھُن، دوٚپمَکھ، کر چھُ گژھُن؟ دوٚپُکھ، بس ژٕ کر میٹرک پاس، ژےٚ گژھی تَتہِ ایڈمِشن، ژٕ گژھ۔ تہٕ فادر سۭتۍ اوسُکھ ژٕ براہ راست، آغہٕ صٲبَس سۭتۍ اوسُکھ یہِ کَتھ کران کینٛہہ؟ نہ، نہ، کران ٲسۍ اَصٕل پٲٹھۍ۔ تِمو ووٚن مےٚ، دوٚپُکھ، ژےٚ گژھی میٹرک پٮ۪ٹھ۔ دوٚپمَس، ٹھیٖک چھُ۔ میٹرک تہِ ییٚلہِ پاس مےٚ کوٚر، PUCیَس تہِ ایڈمِشن، تَمہِ پَتہٕ گوس بہٕ TDCیَس منٛز تہِ، خۄدا بہتر زانان ایڈمِشنَس اوسا تَتہِ کینٛہہ یا کیٛاہ اوسا، البتہ مےٚ آیہِ نہٕ کال کِہیٖنۍ۔ ییٚمہِ ساتہٕ وۄنۍ چوٗنٛکہِ آغہٕ صٲب، اکھ چیٖز چھُم عرض، مینٹلی ٲسِو تُہۍ گٔمٕتۍ آ، بِلکُل۔ تیار۔ بہٕ اوسُس اَمہِ خٲطرٕ تیار گوٚمُت۔ تہٕ چوٗنٛکہِ کِتاب تہِ ٲسۍ أسۍ ییٚتہِ پَران، مےٚ ٲسۍ کَرناوان تیار تَمہِ خٲطرٕ۔ اچھا، اچھا۔ ییٚتہِ ٲسۍ اَسہِ ماحول اوس سازگار، ماحول اوس یِوان تیار کرنہٕ۔ بِلکُل، بِلکُل صحیح۔ ییٚتہِ ٲسۍ پَرناوان تہِ، تَمہِ حِسابہٕ اوس گژھان سُہ۔ تَمہِ پَتہٕ گوٚو اَکھ چیٖز کہِ 12th ییٚلہِ پاس کوٚر، چوٗنٛکہِ 12th پَتہٕ ٲسۍ أسۍ یہِ کَرُن کہِ مےٚ چھا وۄنۍ اٮ۪نٹرٛنس دِنہِ گژھُن کِنہٕ مےٚ چھُ کَرُن گرٛیجویشن۔ تہٕ بہٕ گوس، مےٚ روٗز نہٕ پَتہٕ دِلچسپی میڈِکل ساینسَس سۭتۍ تیٖژاہ، چوٗنٛکہِ مےٚ دوٚپ، وۄنۍ کیٛاہ چھُ مےٚ محنتٕے کَرٕنۍ، مےٚ اگر ایران چھُ گژھُن، یَتھ چھَنہٕ پَتہٕ یہِ کال کَرٕنۍ۔ نتیٖجتن گوٚو کہِ ییٖتیٛاہ مےٚ پننہِ جایہِ اوس مےٚ، بہٕ کرٕ ییٖژاہ محنت 12thس منٛز تہٕ بہٕ گژھٕ پتہٕ اٮ۪نٹرٛنس دِنہِ، سُہ روٗد نہٕ کینٛہہ۔ البتہ 12th گوٚو پاس۔ 12th گوٚو پاس۔ تَمہِ پتہٕ تہِ آیہِ نہٕ کال کِہیٖنۍ۔ مےٚ دوٚپ، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ تہٕ بہٕ گوس امر سنگھ کالیج گوس بہٕ۔ مےٚ ووٚن تِمن، دوٚپمَکھ، ہے، مےٚ چھُ یِتھ کٔنۍ، مےٚ چھُ گژھُن ایران، مےٚ چھَنہٕ پتہ کال کر یی۔ مگر بہٕ چھُس یژھان وۄنۍ یِم ؤری اگر مےٚ بِہِتھ روزٕ بہٕ کینٛہہ۔ آ، بہٕ پَرٕ یہِ۔ دوٚپُکھ، پَرَکھ کیٛاہ؟ مےٚ دوٚپُس، مگر مےٚ گژھِ کینٛہہ سبجکٹ کینٛہہ، یِم مےٚ تَتہِ لَگَن بکار۔ دوٚپُکھ کیٛاہ؟ مےٚ دوٚپُس، پٔرشَن، عربِک، اِنٛگلِش تہٕ سایکالجی، سوشالجی۔ یہِ چھُ مےٚ ووٚنمُت، یِم ژور۔ تَتہِ شاید پرنسپل ٲسۍ ہا، بیٚیہِ ٲسۍ پروفیسر زٕ ژور، دوٚپُکھ، ہے، یہِ چھَنہٕ کمبِنیشن ییٚتہِ رَلان کینٛہہ۔ یہِ سٹریٖم چھَنہٕ ییٚتہِ۔ سٹریٖم چھَیی نہٕ۔ وۄنۍ ؤتھۍ تَتہِ تِم، دوٚپُکھ، ژےٚ دِمو أسۍ سپیشل ایڈمِشن اکھ، ژٕ پَر ییٚتہِ اِنٛگلِش، بیٚیہِ پَر، اَسہِ اوس پٔرشِیَنَس ییٚتہِ کُے پروفیسر اَسہِ، پننہِ محلُک اوس محمد کٲظِم صٲب، تِم ٲسۍ تَتہِ پروفیسر، تِمو تہِ کوٚر اَتھ منٛز، ٹھیٖک چھُ، أسۍ کَرو ییٚتہِ، یِم أسۍ ییٚتہِ ہٮ۪کو پَرنٲوِتھ، زٕ ترٛےٚ سبجکٹ ووٚن تِمو، أسۍ پَرناوو ییٚتہِ، باقٕے گژھ سا ژٕ، شاید ڈاوُن ٹاوُن ٲسۍ تِم ٹیٖچر پَران، سایکالجی ٲسٕے نہٕ تِمن دۄہن پَرناوان لٔڑکن، سُہ اوس وُمٮ۪نٕز کالجہِ یوت یِوان پَرناونہٕ۔ پَتہٕ ووٚنُکھ، دوٚپُکھ، نہ، ژٕ گژھ سا تور، أسۍ کَرو تِمن سۭتۍ کَتھ۔ مےٚ کٔر کَلکُلیشن، مےٚ دوٚپ، مےٚ چھُ گژھان دۄہَس زٕ سبجکٹ پَرنَس منٛز، ییٚلہِ بہٕ گژھٕ پٮ۪ٹھ تِمن حالاتن منٛز تَمہِ ساتہٕ۔ حالات ٲسۍ کَٹھن۔ تہٕ مےٚ ٲسۍ کینٛہہ دوس ییٚتہِ زانَن وٲلۍ، تِم ٲسۍ پَران SP college. اچھا، اچھا۔ تِمو کوٚر مےٚ اِصرار، دوٚپُکھ، ژٕ یہِ SP college. تِمو کوٚر ایڈمِشن تَتہِ، اللہ دِمو، تِمن دۄہن اوس سُہ گوٚمُت سُہ، أسۍ نہ سا دِمو نہٕ ییٚمہِ ایریا کٮ۪ن گژھِ امر سنگھ کالج گژھُن، ہُمہِ ایریا کٮ۪ن۔ بِلکُل، بِلکُل۔ بہٕ گوس پَتہٕ بیٚیہِ سۄے سٹریٖم برونٛٹھ کُن پَکنٲوِتھ، ساینس سٹریٖمٕے، تہٕ گوس پَتہٕ SP college, گوٚو مےٚ تَتہِ ایڈمِشن، امر سنگھ کالج کوٚر نہٕ مےٚ جویِن کینٛہہ تہِ۔ اہن۔ تہٕ ییٚمہِ ساتہٕ پَتہٕ تُہۍ ایران گوٚو، تۄہہِ ویٖزا او تۄہہِ، تہٕ کیٛاہ تَمہِ ساتہٕ تۄہہِ یہِ ووٚنوٕ زِ تۄہہِ ہسا چھُ ایران، کیٛاہ کیفیت ٲس تَمہِ ساتہٕ تُہٕنٛز؟ ییٚمہِ وغٲر یہِ وَنہٕ سُہ وَلنہٕ پَلنہٕ وغٲر سٹریٹ فاروٲرڈٕے اگر وَنو، ییٚمہِ ساتہٕ مےٚ ایران گژھنُک یہِ اوس، مےٚ ٲس نہٕ پَتہٕ تیٖژاہ دِلچسپی روٗزمٕژ۔ چوٗنٛکہِ اَتھ اوس گوٚمُت ڈِلے واریاہ، پٮ۪ٹھٕ ٲسۍ واریاہ چیٖز ٲسۍ گٔمٕتۍ خۄدِ کٔشیٖرِ منٛز تہِ، بیٚیہِ سُہ ٹٔرمایل یُس 89 پٮ۪ٹھ سٹارٹ اوس گوٚمُت، أسۍ ٲسۍ تَمہِ کی پیداوار۔ بِلکُل، بِلکُل۔ تٔتھۍ ماحولَس منٛز ٲسۍ آمٕتۍ ہٮ۪نہٕ۔ سون سُہ بچپن تہِ کِتھ کٔنۍ گوٚو، سون سُہ ٹیٖن ایج تہِ کِتھ کٔنۍ گٔے ختم، کہِ 5 بجہِ اوس پٮ۪وان گرٕ منٛز بِہُن، کرفیو ٲسۍ گژھان، ہرتال ٲسۍ گژھان، سُہ اوس اَسہِ اکھ مینٹلی، مےٚ اوس نہٕ پتہٕ کُنہِ چیٖزس کُن دِل۔ رغبیت کینٛہہ۔ وۄنۍ ٲس دَپان، زندگی گٔژھِنۍ گُزارو تہٕ مۄکلاو۔ البتہ یہِ اوس مےٚ اکھ چیٖز، ییٚمہِ ساتہٕ ایرٲنۍ یور یِوان ٲسۍ، تِم ٲسۍ آغہٕ صٲبَس سۭتۍ آسان کَتھ کَران۔ مےٚ ٲس تِہنٛز لینٛگویج کران خۄش۔ پرشن۔ تِہُنٛد سُہ ایٚکسٮ۪نٛٹ اوس مےٚ بَڑٕ پسنٛد۔ مےٚ اوس بَڑٕ کیوٗریاسِٹی سان آسان تِمن وٕچھان، یِم کِتھ کٔنۍ چھِ کَتھ کران۔ تہٕ یہِ فارسیُک اوس مےٚ سَخ چشکہٕ، بہٕ بولہٕ ہا فارسی۔ اچھا، اچھا۔ بہٕ گوٚژھُس کُنہِ جایہِ گژھُن۔ تہٕ آغا صٲب، ییٚتہِ اوسوٕ تۄہہِ پٔرشن کانٛہہ ہیٚچھناوان اَتھ دوران، یَتھ دوران؟ نہ، نہ، مےٚ چھُنہٕ ہیٚچھمُت ییٚتہِ پٔرشن کینٛہہ۔ نہ، ییٚتہِ اوس نہٕ تیٚلہِ اُستاد تۄہہِ کٕہٕنۍ؟ نہ، عربی ٲسۍ أسۍ پَران ییٚتہِ، روضۃ الادب ٲسۍ پَران، جامع المقدمات ٲسۍ پَران ییٚتہِ، بیٚیہِ کینٛہہ یِم صرف و نحو یِم ٲسۍ پَران۔ فارسیَس پٮ۪ٹھ ٲس نہٕ اَسہِ کٲم کینٛہہ، فارسی۔ چوٗنٛکہِ شاید بہٕ ہٮ۪کہٕ، یہِ چھِ میٛٲنۍ راے، بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ شاید والد صٲب ٲسۍ سونٛچان، چوٗنٛکہِ أمِس چھُ گژھُن تور، یہِ ہیٚچھِ تَتہِ، یہِ چھُنہٕ تیُتھ بوٚڑ کَتھا، وۄنۍ کَتھ چھُس بار ترٛاوُن، بہتر چھُ عربی پَرناوُن۔ تہٕ سُہ ٲسۍ پَران، یہِ اوس مےٚ سَخ کہِ بہٕ گژھٕ ہا۔ تہٕ بیٚیہِ ٲسۍ مےٚ دوس تہِ، چوٗنٛکہِ مےٚ ٲسۍ اکثر 98% دوس یِم ٲسۍ مےٚ، تِم ٲسۍ اہل سُنت برادری ہٕنٛدۍ سٲری۔ صحیح، صحیح۔ کالجس منٛز یِم ٲسۍ أسۍ پران۔ تِم تہِ ٲسۍ مےٚ زیادٕ کران، "ژٕ کیٛازِ چھُکھ، اگر موقعہٕ چھُے میلان ایران گژھنس، ژٕ کیٛازِ چھُکھ نہٕ گژھان؟ ییٚمہِ حالاتو منٛز نیر نٮ۪بر، ژٕ گژھ، أسۍ چھِ ییٚتہِ بڑٕ۔" تنگ آمٕتۍ۔ سُہ ذہنی خوف تہِ اوس ییٚتہِ، انسان اوس بڑٕ عجیٖب غریٖب، ہے، وٕنکیٚس ژٕ گژھکھ ایران۔ تہٕ مےٚ تہِ کوٚر، مےٚ چلو ٹھیٖک چھُ، ییٚمہِ بلایہِ تل نیرو فی الحال گژھو ایران۔ پتہٕ ییٚلہِ بہٕ تور گوس، چوٗنٛکہِ تَتہِ اوس گۄڈٕنٮ۪تھ لینٛگویج کورس کَرُن، کوٚر یہِ، واریاہ اوس مےٚ تَران فِکرِ تِہُنٛد، مگر بہٕ اوسُس نہٕ ہٮ۪کان بوٗلِتھ کِہیٖنۍ۔ اچھا، اچھا، اچھا۔ مےٚ اوس سُہ زَن زیٚوِ لٔگمٕتۍ لاک۔ پَتہٕ ییٖتِس کالَس 2 رٮ۪تَن یا 2.5 رٮ۪تَن چھُ مےٚ پوٗرٕ، یہِ چھُ مےٚ یاد، 2-2.5 رٮ۪تَن چھُس نہٕ مےٚ ہیٚچھمٕژ تِتھ کٔنۍ کَتھ کٔرِتھ۔ کِہیٖنۍ۔ 2.5 رٮ۪تہِ پٮ۪ٹھ کھُلے مےٚ زبان، اوسُس بہٕ وارٕ وارٕ کَران کَتھ، وارٕ وارٕ کَران کَتھ۔ تہٕ پَتہٕ چھَنہٕ مےٚ پَتہ مےٚ کَر ہیٚچھ فارسی پٲٹھۍ اَصٕل پٲٹھۍ کَتھ کَرٕنۍ۔ سُہ اوس 6 رٮ۪تَن ہُنٛد کورس، اَسہِ مۄکلوو شاید 4 رٮ۪تَن منٛز سُہ کورس ٹوٹل۔ بیٚیہِ ہیٚچھِو تۄہہِ پوٗرٕ پٲٹھۍ پٔرشَن لینٛگویج۔ سمجھ تہِ اوسُم تران، پتہٕ اوسُس بہٕ کتھ کران۔ اچھا۔ ساروی کھۄتہٕ بوٚڑ اوس تتہِ کتھ کرٕنۍ، کتھ بِلکُل، کرٕنۍ کتھ کرٕنۍ۔ تہٕ تمہِ پتہٕ یُس مےٚ تتہِ پتہٕ، ییٚمۍ بہٕ تتہِ بیٚہنووُس تہٕ حقیٖقتاً ییٚمۍ بہٕ، ییٚمۍ مےٚ قٲیِل کوٚرنَکھ ژٕ۔ حقیٖقتاً ییٚمۍ بہٕ قٲیِل، ییٚلہِ مےٚ فارسی توٚر، بہٕ اوسُس گژھان یِمن جمعہن، نماز جمعہ ٲسۍ تتہِ گژھان پرنہِ، اتہِ پٮ۪ٹھ ٲسۍ نِوان مدرسہٕ پٮ۪ٹھٕ۔ تِمن دۄہن اوس تُہۍ ٲسِو تہرانس منٛز؟ نہ، نہ، قُمس منٛز۔ اچھا، تِمن قُمس منٛز۔ معصوم قم یتھ ونان چھِ۔ سینٹرس اوس ناو مرکز جہانی علوم اسلامی۔ یہِ اوس اَتھ سینٹر۔ یَتھ مدرسس منٛز ٲسۍ أسۍ پَران، تَتھ اوس ناو مدرسہ امام خمینی۔ اچھا، اچھا۔ تَتہِ ٲس، سُہ اوس وٕنکیٚس تہِ، أسۍ ہٮ۪کو ؤنِتھ، بَڑٕ ترقی یافتہٕ مدرسہٕ، از لحاظ یُس ایجوکیشن سسٹم تَتیُک چھُ، یِم وسٲیِل چھِ ایجوکیشنٕکۍ، بَڑٕ اَصٕل روزنُک ہوسٹل، یِہوٚے مٲنۍتو یہِ فایو سٹار ہوٹل آیہِ۔ ہے، جدیٖد طریٖقس پٮ۪ٹھ۔ جدیٖد، بِلکُل جدیٖد۔ تَتہِ لٲگۍ أسۍ، پَتہٕ کٔڑِکھ أسۍ فارسی پَرنہِ، تَتہِ نِیِکھ أسۍ بیٚیِس مدرسَس، کوٚرُکھ شفٹ، سُہ بَنووُکھ فارسی خٲطرٕ، سُہ المہدی اوس۔ تَتہِ پٮ۪ٹھ گوٚو اَسہِ سٹارٹ۔ تَمہِ پَتہٕ ییٚلہِ بہٕ یِمَن علماہَن ہُنٛد بوزان اوسُس، تقریٖر یا یِہِنٛدۍ خطبہ جمعہ، یِم مےٚ تِم سوال ٲسۍ تِم تَتھ دوران وۄتلان، تِمَن اوس نہٕ مےٚ صحیح جواب، سُہ یَتھ پٮ۪ٹھ مےٚ دِل قٲیِل گژھِ ہا کہِ نہ، یہِ چھُ اَتھ جواب۔ أسۍ ٲسۍ آسان مٔنٛزۍ کران پَنٕنۍ دوس احباب اَتھ سۭتۍ کَتھٕ، یِتھ اِسلامَس پٮ۪ٹھ، ہُم چیٖز، یِم چیٖز، مٔنٛزۍ اورٕکۍ سوال، مٔنٛزۍ یورٕکۍ سوال۔ تِمَن سوالَن تہٕ سُہ اِسلام یُس بہٕ ژھانٛڈان اوسُس، نہ، یہِ لَگہِ، سُہ گوٚو مےٚ تَتہِ تِمو جُمہو سۭتۍ۔ مےٚ دوٚپ، نہ، ییٚتہِ تِم، مثلاً، بہٕ اوسُس بوزان خطبہٕ آیت اللہ العظمیٰ جوادی آملی سُنٛد، تِم ٲسۍ نہج البلاغس پٮ۪ٹھ خطبہٕ دِوان۔ مےٚ اوس نہٕ تران گۄڈٕنٮ۪تھ فِکرِ یِم کیٛاہ چھِ وَنان، مگر پَتہٕ ییٚلہِ تِہُنٛد سُہ اِسلامَس سُہ پَنُن طریٖقہٕ واتناونُک اوس، سُہ اوس عجیٖب۔ رہبر معظم سٕنٛدۍ یِم تقاریر ییٚلہِ بوٗزۍ، امام خمینی سٕنٛز کِتاب ییٚلہِ پَرِ، رضوان اللہ تعالیٰ، شہیٖد مطہری سُنٛد ییٚلہِ لِٹریچر تھوڑا بہت اَتھ منٛز أنٛزۍ مٔنٛزۍ گٔے فِکرِ اوس تَران، اَتہِ باسیو اِسلام چھُ کیٛاہ تام۔ یا ڈاکٹر شریعتی سٕنٛز۔ ڈاکٹر شریعتی سُنٛد پوٚر مےٚ پَتہٕ، ڈاکٹر شریعتی سُنٛد پوٚر نہٕ مےٚ سٹارٹَس کینٛہہ۔ اہن حظ۔ سُہ پوٚر مےٚ پَتہٕ، چوٗنٛکہِ حوزَس منٛز اوس اَکھ سُہ ماحول ڈاکٹر شریعتَس خلاف۔ تہٕ أسۍ تہِ ٲسۍ نہٕ جُرَت کَران یِم کِتاب پَرنہٕ۔ گرچہِ کہِ اَسہِ اوس تَتہِ ماحول واریاہ ماڈٲرٕن۔ سُہ اوس اَکھ، کوٚر اَسہِ سٹارٹ اَتہِ پٮ۪ٹھ، أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ، پٔرشَن لینٛگویج کٔر۔ پَتہٕ گٔے یِمَن اُستادَن ہٕنٛز کَتھٕ بوزٕ، یِہِنٛدۍ لیکچَر رٔٹۍ، تہٕ پَتہٕ کوٚرُکھ اَسہِ، بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ سون، ییٚمہِ ساتہٕ أسۍ سٹوٗڈنٛٹ، سون بیچ اوس، أسۍ ٲسۍ تَتھ مرحلَس منٛز، ییٚمہِ ساتہٕ اِنٹرنیشنل سٹوٗڈنٛٹَن خٲطرٕ حوزہ علمیہ تبدیٖل اوس گژھان یونیورسٹی منٛز۔ یعنی یُس سُہ اَسہِ سُنتی حوزٕ چھُ، ٹرٛیڈِشنل یِتھ کٔنۍ حوزہ علمیہ چھُ، سُہ اوس بدلان یونیورسٹی منٛز۔ چوٗنٛکہِ ایرانَس منٛز ٲسۍ، ہندوستان پاکستان اوس نہٕ تیوٗت کینٛہہ، یِمن اوس ماحولٕے حوزوی سُے، یِم ہٮ۪کہٕ ہن سُہ سٹریٖم تِتھَے کٔنۍ پَکنٲیِتھ۔ مگر یِم یورپ پٮ۪ٹھ لٔڑکہٕ یِوان ٲسۍ، تِمو کٔر اکھ ڈِمانڈ اکھ کہِ اَسہِ ہسا گژھِ سرٹِفکیٹ، أسۍ کیٛاہ کرو؟ مثلاً تِم ٲسۍ اکھ مِشن اکھ ہٮ۪تھ آمٕتۍ، واریاہ اصل۔ تِم ٲسۍ اورٕ یِوان MA کٔرِتھ یا بعضی PhD کٔرِتھ یا بدل بدل ڈگری کٔرِتھ، اصل پٔرمٕتۍ لیکھمٕتۍ۔ تِم ٲسۍ سونٛچان، اَسہِ دِیِو سا تُہۍ ییٚتہِ، أسۍ اگر ییٚتہِ 5 ؤری، 10 ؤری 15 ؤری گُزارو، اَسہِ دِیِو تُہۍ ڈگری، تاکہِ یہِ ڈگری لَگہِ اَسہِ تَتہِ۔ أسۍ گژھو کالجن منٛز، أسۍ گژھو یونیورسٹین منٛز، أسۍ گژھو سکوٗلن منٛز، اَسہِ گٔژھ کانٛہہ ڈگری آسٕنۍ۔ تۄہہِ ہسا چھُو اسلامیات، مثلاً فلسفہ اسلامیَس منٛز، تاریخ اسلامیَس منٛز، فقہس اصوٗلس منٛز کانٛہہ ڈگری کٔرمٕژ۔ یہِ ڈگری چلہِ اَسہِ تَتہِ، تہٕ أسۍ گژھو یِمن کالجن منٛز، تَتہِ ہٮ۪کو أسۍ فکرِ اسلام ؤنِتھ۔ تہٕ بیٚیہِ گژھِ مُجرا تہِ یِنۍ۔ بِلکُل صحیح۔ سُہ اوس تَمہِ ساتہٕ یِم تَتِکۍ تِم زعما ٲسۍ، یِمو اوس پَتہٕ سُہ پلان بَنومُت، أسۍ ہسا کَرو یہِ، بَناوون یونیورسٹی۔ أسۍ پھسے تٔتھۍ منٛز۔ اچھا۔ چوٗنٛکہِ یہِ اوس تجرُبہٕ۔ یہِ اوس تجرُبہٕ۔ اَتہِ ٲسۍ اَکھ سیلبس تُلان، ترٛاوان، اَکھ سیلبس ترٛاوان، تُلان اَڑٕ وَتے۔ تہٕ اگر سٹریٖمن ہٕنٛز کَتھ کَرو، کیٛاہ کیٛاہ سٹریٖم ٲس تَتہِ؟ مطلب، کیٛاہ کیٛاہ ٲسِو تُہۍ پَرناوان؟ پَتہٕ ییٚلہِ بَنیو یہِ وارٕ وارٕ، ییٚلہِ یونیورسٹی حِسابَس منٛز یہِ آو، فقہ اصوٗل ٲس اَکھ سٹریٖم۔ اچھا۔ فقہ تہٕ اصوٗل، یہِ ٲس الگ سٹریٖم، تاریخ اسلام ٲس الگ سٹریٖم، فلسفہ کلام ٲس الگ سٹریٖم، علوم قرآن ٲس الگ سٹریٖم۔ یِم آسہٕ گۄڈٕنیتھ یِم سٹارٹس، بیٚیہِ ادبیات، اچھا، ادبیات تہِ۔ ادبیاتس منٛز الگ۔ پتہٕ گٔے یِمن پتہٕ برونٛٹھ برونٛٹھ گٔے پتہٕ یِمن، مگر ویٚٹھ پوٚٹھ آسہٕ یِمے۔ تہٕ یِم آسہٕ سارے پرشنسٕے منٛز؟ Persian, Arabic. Persian تہٕ عربی، پرشن تہٕ عربی۔ مین میڈیم اوس پرشن۔ اُستاد ٲسۍ لیکچر دِوان پرشن پٲٹھۍ، کِتاب تہِ آسہٕ اکثر پرشن، مگر یِم بالآخر مین سورسز چھِ، تِم ٲسۍ سٲری عربی۔ تہٕ کٔژَن ؤرین روٗدِو تُہۍ ایرانَس منٛز یہِ تعلیٖم پران؟ بہٕ گوس 99س منٛز، 1999س منٛز گوس بہٕ ایران، 2010س منٛز آس بہٕ واپس۔ 19 گوٚو 11 ؤری۔ جناب، لگ بگ 11۔ البتہ تتھ منٛز گوس بہٕ گۄڈٕنِچ لٹہِ آس بہٕ، 2001س منٛز آس بہٕ واپس۔ پتہٕ گوٚو کیٛاہ تام ویٖزُک مسلہٕ، مےٚ پیوٚو شاید ؤریَس ییٚتہِ رُکُن۔ اچھا۔ مےٚ چھُ یاد تیُتھُے ؤریَس۔ کم سے کم 10 ؤری، 10 ؤری دِتوٕ تۄہہِ ایرانَس منٛز۔ بِلکُل، بِلکُل، بِلکُل۔ تہٕ اگر أسۍ ییٚتہِ کٮ۪ن مدرسن ہٕنٛز کتھ کرو، تہٕ کۭژاہ فرق چھِ ییٚتہِ کٮ۪ن تہٕ سانٮ۪ن مدرسن، ایران کٮ۪ن تہٕ ییٚتہِ کٮ۪ن؟ اَسہِ کۭژاہ کٔمی چھِ تِہنٛدِ نِش؟ بحیثیت اکھ سکالر ؤنۍ تو تُہۍ مےٚ۔ سٲنۍ مدرسہٕ، حالا بہٕ وَنہٕ یِتھ کٔنۍ، گۄڈٕنیتھٕے تھاوٕ بہٕ یہِ اکھ چیٖز، یِم ناظریٖن چھِ، یِم نِن نہٕ اَتھ منٛز، چوٗنٛکہِ مےٚ چھُ ایران پوٚرمُت، بہٕ چھُس کران تعریٖف۔ مےٚ چھُنہٕ سُہ ذہن کینٛہہ، تعریٖف چھُنہٕ، ییٚتنَس غلطی آسہِ، تَتنَس غلطی، ییٚتنَس ٹھیٖک آسہِ۔ مگر اکھ چیٖز چھُ، چوٗنٛکہِ مےٚ اوس اکھ مرحلہٕ ییٚتہِ گُزورمُت، بِسکو تہِ پوٚرُم، MET تہِ اوس جان تِمن دۄہن، بوٚڑ بار سکوٗل پوٚرُم، ییٚتہِ تہِ ہایر سیکنڈری تہِ پوٚرُم، کالج تہِ نیوٗم۔ مےٚ اوس ییٚتیُک یُس سُہ پرنُک حِساب، انداز۔ آ، سُہ اوس مےٚ پتہ۔ حقیٖقتاً ییٚلہِ بہٕ تور ووتُس، تَتہِ اوس بِلکُل ٹوٹل ڈِفرنٹ۔ گۄڈٕنیتھٕے وَنہٕ بہٕ، سٹوٗڈنٹ ٲسۍ تَتہِ نارملی پَران، نارملی 10-11 گٲنٛٹہٕ، یہِ اوس نارمل پَرُن تَتہِ۔ تہٕ اَصٕل سٹوٗڈنٹ یِم پَران ٲسۍ، ایوریج سٹوٗڈنٹ یِمن أسۍ وَنو، أسۍ ٲسۍ وَنان تِمن واریاہ جان، تِم ٲسۍ پَران 14-15 گٲنٛٹہٕ۔ یِم وۄنۍ جیٖنیَس، تِم 17-18 گٲنٛٹہٕ پَران۔ تَتیُک سُہ مُطالعہ، پَرُن تہٕ پَرناو، پَتہٕ یِم اُستاد یِوان ٲسۍ، یعنی بہٕ وَنہٕ دعویٰ سان چھُس بہٕ یہِ وَنان، مےٚ ہیوٚچھ علم کیٛاہ گوٚو، یہِ ہیوٚچھ مےٚ ایرانَس منٛز۔ اگر مےٚ سۄ ییٚتہِ پَتہ آسہِ ہا، شاید آسہٕ ہا بہٕ ییٚتہِ خبر کوٚت ووتمُت۔ تہٕ کَمہِ کَمہِ قٕسمٕچ تعلیٖم چھِ تَتہِ دِنہٕ یِوان؟ تعلیٖم کَمہِ حِساب مثلاً؟ مطلب عربی تہٕ فارسی، انگلش چھُنہٕ تَتہِ کِہیٖنۍ۔ یا ساینسی علوم چھا پرناونہٕ تَتہِ یِوان؟ سُہ چھُ، تَمہِ خٲطرٕ چھِ مدرس۔ اچھا۔ یعنی یِتھ کٔنۍ اَسہِ سکوٗلز چھِ، تِتھ کٔنۍ چھُ مُروَج تعلیٖم، مُروَج تعلیٖم، بِلکُل، تَتہِ چھُ تہِ چلان سورُے۔ تَتہِ پٮ۪ٹھ سٹوٗڈنٹ یِوان، تِم چھِ آسان حوزَس منٛز۔ مثلاً، اَسہِ چھِ واریاہ وٕنکیٚس یِم بٔڑۍ بٔڑۍ آیت اللہ چھِ، تِم چھِ گۄڈٕ ٲسمٕتۍ مُروَجہِ تعلیٖم پَران، پَتہٕ ژاے۔ وٕنکیٚس چھِ آیت اللہ، بعضی ٲسۍ انجینئر، یا مثلاً پٲکِستان پٮ۪ٹھ ٲسۍ لٔڑکہٕ یِوان، انڈیا پٮ۪ٹھ آیہِ سانہِ پَتہٕ بیچ، یِم کالج لٔڑکہٕ آیہِ۔ گۄڈٕنیتھ ٲسۍ یِوان مدرس لٔڑکہٕ، پَتہٕ یِم کالج، تِم ٲسۍ آلریڈی یا MBA کٔرِتھ آسان، یا مثلاً انجینئرنگ کٔرِتھ آسان، یا مثلاً MBBS کٔرِتھ آسان، پَتہٕ اَژان اَتھ منٛز۔ تہٕ یوٚتام زَن تہٕ خرچُک، یِمَن لٔڑکَن چھُ خرچہِ، تعلیٖم، کِتابَن، باقٕے، تہٕ یہِ خرچہٕ کُس چھُ کران برداش؟ چوٗنٛکہِ حوزہ علمیُک روٹیٖن چھُ یا طریٖقہٕ کار چھُ یہِ کہِ حوزہ علمیَس منٛز یُس تہِ لٔڑکہٕ گژھان چھُ، سُنتی حوزہ علمیَس منٛز تہِ تہٕ اَتھ منٛز تہِ۔ معصوم قُمَس منٛز؟ یُس تہِ اَتہِ کُنہِ چھُ، چاہے نجف حوزہ علمیہ آسہِ ہا، چاہے ییٚتہِ، اَتہِ چھِ دِوان شہریہ۔ اَتھ چھِ وَنان شہریہ۔ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ دِوان پرٛٮ۪تھ اَکھ مُجتہِد اَکھ رقم اَکھ۔ اچھا، اچھا۔ أمِس سٹوٗڈنٹَس خرچہٕ خٲطرٕ۔ مے بی یہِ ہیٚکہِ نہٕ، بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ کہِ سارنٕے سٹوٗڈنٹن اوس آسان یہِ تیوٗتاہ یِمن پوشہِ ہا رٮ۪تس۔ اچھا، اچھا۔ البتہ یہِ اوس اتھ منٛز گژھان مدد اَسہِ، چوٗنٛکہِ اَسہِ اوس مٮ۪س تہِ تَتہِ کُے، کھٮ۪ن چٮ۪ن اوس سورُے تَتہِ کُے۔ تہٕ أسۍ ٲسۍ یِم پونٛسہٕ ہمیشہِ خرٕچ کران کِتابن پٮ۪ٹھ۔ مطلب نقد پونٛسہٕ چھُ تۄہہِ دِنہٕ یِوان؟ آ، بِلکُل، بِلکُل اوس پونٛسہٕ یِوان دِنہٕ۔ تُہۍ ٲسِو کِتابن پٮ۪ٹھ خرٕچ کران؟ أسۍ ٲسۍ اکھ کھٮ۪ن چٮ۪نُک اوس أتی میلان، بیٚیہِ کیٛاہ اوس اَسہِ کرُن؟ بِلکُل، روزن جاے تہِ ٲس أتی میلان۔ روزن جاے تہِ اوس، سُہ تہِ اوس، یہِ اوس، وۄنۍ کیٛاہ اوس کرُن؟ أسۍ ٲسۍ یِمے کِتاب اَنان، یِم چیٖز ٲسۍ أسۍ کران۔ البتہ درسی کِتاب یِم گۄڈٕ آسہٕ، تِم ٲسۍ گۄڈٕ دِوان اَسہِ أتی مدرسٕے منٛز۔ پَتہٕ کوٚر یِمو، دوٚپُکھ، "نسا، یِمن مُفت کِتابن چھُو نہٕ تُہۍ قدٕر کران کینٛہہ تہِ۔" پتہٕ ٲسۍ یِم کِتاب دِوان اَسہِ مٔلۍ، مگر واریاہ کنسیشن ریٹس پٮ۪ٹھ۔ اَسہِ اوس لگان یہِ شہرِیا یا نیٚبرِم کِتاب کینٛہہ اَننَس، یِم اَسہِ کِتاب ضوٚرَتھ آسہٕ ہن، یا یِم کِتاب، یا باقٕے خرچن، یِم اخراجات اورٕ یورٕ گژھنَس لگان، تَتھ ٲسۍ یِم لگان۔ تہٕ اگر لڑکن ہٕنٛز کرو، کۭتیاہ لڑکہٕ ٲسۍ پران اَتہِ، کوٗتاہ تعداد اوس؟ واریاہ۔ بہٕ ہٮ۪کہٕ ؤنِتھ، سانہِ وِزِ ٲسۍ، ایگزیکٹ آسہِ نہٕ یہِ فگر کینٛہہ، البتہ سانہِ وِزِ مدرسہ امامس منٛز یِم ٲسۍ، تِم ٲسۍ 1000، 1500 ہیوٚر ہیوٚر۔ 1500، ڈۄڈ۔ یِم ٲسۍ فارِن کنٹریزن ہٕنٛدۍ لوگ؟ آ، فارِن، نہ، ایرٲنۍ وغٲرٕ، ایرٲنِس۔ تہٕ مطلب، ایرٲنۍ لڑکہٕ ٲسۍ نہٕ اَتہِ پران، یہِ اوس نیٚبرِمٮ۪ن ہٕنٛدِ خٲطرٕ۔ سٲری نیٚبرِم۔ یِم ٲسۍ سٲری۔ تقریٖباً تَمہِ ساتہٕ ٲسۍ مےٚ باسان 65 کنٹرین ہُنٛد اوس گۄڈٕ، تَمہِ پَتہٕ دِژیو اَکھ فِگر، دِژیو یِمو شاید 85 کنٹری ہسا چھِ یَتھ منٛز ہیوٚر بۄن، یِمے چھِ پَران۔ تہٕ اگر أسۍ اُستادَن ہٕنٛدِ حوالہٕ کَتھ کَرو، کِتھۍ چھِ اَتِکۍ اُستاد، کِتھۍ ڈیڈِکیٹِڈ چھِ یِم تہٕ کِتھ پٲٹھۍ چھِ یِم تعلیٖم دِوان؟ فرق چھا تورٕ کِس تہٕ ییٚتہِ کِس کینٛہہ باسان تۄہہِ؟ بہٕ وَنہٕ یُتُے یوت کہِ کاش، مےٚ چھُ تَماہ یہِ، مےٚ گُزرِ ہا زِندگی تِمنٕے اُستادَن سۭتۍ، یہِ چھُ مےٚ تَماہ۔ یِم پیٖنتہِ پیٖنتہِ علم چاوان چھِ۔ تہٕ یِمو پانہٕ علمَس منٛز واریاہ کٲم کٔرمٕژ، واریاہ کٲم کٔرمٕژ۔ مےٚ چھُ اَکوے جُملہٕ أکِس اُستاد سُنٛد یاد۔ سُہ اُستاد اوس PhD کٔرِتھ، درسِ خٲرج تہِ اوسُن مۄکلومُت، یَتھ أسۍ وَنان چھِ اجتہادُک۔ اجتہادُک درجہٕ اوسُس۔ سُہ تہِ اوسُس۔ PhD اوس کٔرِتھ تاریخ اسلامس منٛز، اَمہِ کِس أکِس شعبس منٛز۔ تَمہِ پتہٕ ووٚن تٔمۍ اَکہِ لٹہِ اَسہِ، کیٛاہ تام کوٚر اَسہِ، دوٚپُن، بہٕ چھُس تۄہہِ، 1.5 گٲنٛٹس اوس تٔمۍ سُنٛد کلاس آسان، بہٕ چھُس تۄہہِ 1.5 گٲنٛٹہٕ کلاس دِنہٕ خٲطرٕ وُنہِ تہِ 4 گٲنٛٹہٕ پران۔ تُہۍ کیٛاہ چھِو کران؟ تَمہِ دۄہ چھُ مےٚ پٔزۍ پٲٹھۍ باسیومُت، نہ، تِہُنٛد، بہٕ ہٮ۪کہٕ نہٕ سُہ بیان کٔرِتھ کینٛہہ، سُہ چھُنہٕ بیانس لایق کینٛہہ کہِ تِم کِتھ کٔنۍ ٲسۍ تَتھ بٔڑِس سمندرس أکِس کوٗزس منٛز بران۔ سُہ اوس عجیٖب غریٖب، سُہ اوس عجیٖب۔ تِتھۍ اُستاد، خۄدا کٔرِن سارنٕے سٹوٗڈنٹن تِتھۍ اُستاد۔ تہٕ کٲنٛسہِ اُستاد سُنٛد ناو تۄہہِ یاد وٕنکیٚنَس تہِ؟ مےٚ چھِ کینٛہہ اُستاد، اَسہِ ٲسۍ، اَکھ چیٖز اوس اَسہِ، اَکھ اوس اَسہِ جنرل کورس آسان۔ جنرل کورس اوس، یہِ کوٚر یِمو پَتہٕ درٛاو، وۄنۍ کیٛاہ چھُ یِمو سُہ ایسٹیبلِشڈ اَصٕل جنرل کورس اَکھ۔ جنرل کورس پَتہٕ ٲسۍ زٕ ٹٔرمہٕ آسان، یَتھ منٛز أسۍ پننہِ سٹریٖم رَٹان ٲسۍ، پَتہٕ کیٛاہ چھُ، اَکھ اوس سبجکٹس رَٹان۔ جنرل کورسَس منٛز ٲسۍ سٲری چَلان، فقہ اصوٗل اوس پَتہٕ تہِ آسان پَرُن، سُہ اوس اَتھ منٛز تہِ۔ ادبیات عرب اوس پَرُن، یہِ حظ یہِ علوم قرآنٕکۍ کینٛہہ درس ٲسۍ پَرٕنۍ، فلسفہٕ اوس پَرُن، منطق اوس پَرُن، یہِ اوس جنرل کورسَس منٛز یِوان۔ بیٚیہِ تہِ کینٛہہ۔ یِم چھِ الگ الگ علم۔ اَمہِ پَتہٕ ٲسۍ أسۍ نِوان سٹریٖم۔ وۄنۍ کۄس سٹریٖم رٔٹِو تُہۍ؟ تاریخ اسلام اوس اکھ سٹریٖم، BA یَس منٛز تاریخ اسلام اوس اکھ سٹریٖم، فلسفہ کلام اوس بیٛاکھ سٹریٖم، فقہ اصوٗل اوس بیٛاکھ سٹریٖم۔ دۄن ٹٔرمن منٛز ٲسۍ یِم پران، زٕ ٹٔرم یعنی 6-6 رٮ۪تھ۔ صحیح۔ ٹٔرم اوس 6 رٮ۪تن ہٕنٛز آسان۔ 6-6 رٮ۪تھ ٲسۍ پران، اتھ منٛز کران یِم سپیشلایزیشن۔ اتہِ ٲسۍ اُستاد بعضی بدلان، چوٗنٛکہِ یِم ٲسۍ سَمان اَمہِ کھۄتہٕ ہیٚرمہِ لیولہِ۔ معیار؟ سپیشلسٹ یِم ٲسۍ وَنان، ایکسپٲرٹس۔ ہُتھ منٛز آسان جنرل، تَتھ منٛز ٲسۍ آسان۔ أسۍ وَنو سُپر سپیشلسٹ۔ آ، پَتہٕ ٲس یِہوٚے گژھان پَتہٕ برٛونٛہہ MA یَس کُن، اَتھ اوس گژھان پَتہٕ بیٚیہِ ہن أڑ ہن کَم، مثلاً تاریخ اسلام، یہِ اوس جنرل کورس MA یَس منٛز، ییٚلہِ BS ٲسۍ، MA یَس منٛز ٲسۍ پَران یا تاریخ اہل بیت یا تاریخ تشیع یا مثلاً تاریخ تمدن، اَتھ ٲسۍ گژھان پَتہٕ الگ الگ پَتہٕ أنٛدرٕ سٹریٖم۔ تِمن منٛز تہِ ٲسۍ آسان پَنٕنۍ واریاہ اُستاد۔ مےٚ ٲسۍ فقہ اصوٗلس منٛز، جنرل کورسس منٛز تہِ تَتہِ یِم پرناوان ٲسۍ، بہتریٖن اُستاد ٲسۍ۔ ادبیاتس منٛز تہِ ٲسۍ اَسہِ واریاہ اُستاد۔ مےٚ چھُ، ییٚمِس نِش مےٚ ادبیات پوٚرمُت چھُ، اُستاد فریدی فر اوس تِمن ناو۔ تِم ٲسۍ واریاہ اَصٕل۔ تِمن نِش چھُ مےٚ تقریٖباً ادبیات سورُے پوٚرمُت۔ فقہس منٛز چھِ مےٚ واریاہ اُستاد ٲسمٕتۍ حالا۔ بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ أکۍ سُنٛد بوٚڑ ناو ہٮ۪تھ کینٛہہ، چوٗنٛکہِ یِم اَسہِ فقہ پرناوان کِتاب ٲسۍ، تِم ٲسۍ أڑۍ، پَتہٕ یِم ہیوٚر کھٔتۍ مقاصد وقاصد، تِم ٲسۍ پرناوان بیٛاکھ۔ البتہ بہٕ وَنہٕ یہِ کہِ ییٚمۍ بہٕ مُتٲثِر کوٚرُس تہٕ ییٚمۍ بہٕ پٔزۍ پٲٹھۍ اثر ترٛوو، سُہ اوس مےٚ پَنُن اُستاد، خۄدا تھٲیِن تِمَن پنٛنِس حِفظ امانَس منٛز، ڈاکٹر سفری فروشانی، نعمت اللہ سفری فروشانی، بیٚیہِ اوس ڈاکٹر اللہ اکبری۔ اللہ اکبری۔ یِم تۄہہِ مُتٲثِر چھِو کٔرمٕتۍ؟ یِم پٔزۍ پٲٹھۍ یِم۔ وُنہِ تہِ چھُ مےٚ تِمن سۭتۍ، بہٕ چھُس تِمن سۭتۍ اِن ٹچ۔ وُنہِ تہِ اگر مےٚ کانٛہہ مسلہٕ آسہِ، بہٕ پرٛژھٕ تِمن۔ تہٕ اگر أسۍ یہِ ہسا امتحانٕچ کَرو، ایٚگزامٕچ کَرو، یِتھَے پٲٹھۍ امتحان اَتہِ تہِ ہٮ۪وان ؤہٕرۍ گٔژھِتھ؟ یِتھ کٔنۍ مےٚ عرض کوٚر گۄڈٕنٮ۪تھ، چوٗنٛکہِ یہِ اوس وۄنۍ سسٹم بدلاوُن، حوزوی یُس اَسہِ سُنتی حوزٕ چھُ، تَتھ منٛز چھِنہٕ امتحان ہٮ۪وان کینٛہہ۔ اچھا، اچھا۔ تَتھ منٛز چھِ کِتاب مۄکلاوان، پَتہٕ اُستاد وٕچھان تٔمِس، چوٗنٛکہِ أمِس چھُ آسان اُستادَس تہٕ شٲگِردَس چھُ واریاہ رِشتہٕ نزدیٖک آسان۔ بِلکُل۔ اُستاد چھُ أمِس تَران فِکرِ، أمۍ مۄکلٲو یہِ کِتاب، پَتہٕ چھُس دِوان بدل، یِم چھِ کھسان کِتاب پَتہٕ کِتاب۔ مگر وۄنۍ یُس یہِ یونیورسٹی سسٹم گوٚو، اَتہِ اوس یِمَن امتحان دِنۍ۔ أسۍ تہِ پھسے یِمَن تجرُبسٕے منٛز، یِمَن تہِ اوس نہٕ تیُتھ سسٹما اوس نہٕ اَتہِ کینٛہہ، تیُتھ سسٹما اوس نہٕ کینٛہہ۔ امتحان اوس یِتھَے کٔنۍ۔ امتحان اوس یِتھَے کٔنۍ دِوان دِنہٕ، تِم 1.5 گٲنٛٹُک پیپر آسان، 2 گٲنٛٹٕکۍ پیپر آسان، تہٕ یِتھَے کٔنۍ، یِتھ کٔنۍ۔ پَتہٕ اوس رِزلٹ باضٲبطہٕ وَننہٕ یِوان؟ اہن حظ، باضٲبطہٕ حظ۔ تہٕ کۭژاہ یونیورسٹی چھےٚ اَتہِ؟ چوٗنٛکہِ ایرانَس منٛز دیُت تۄہہِ کٲشِر تہِ، کۭژاہ یونیورسٹی چھےٚ اَتہِ ایرانَس منٛز؟ اَتہِ چھِ واریاہ، اچھا۔ واریاہ بے شُمار یونیورسٹی۔ کینٛہہ چھِ پاپُلر، کینٛہہ چھِ معموٗلی، کینٛہہ چھِ کانٛہہ سٹریٖم ہٕنٛز یونیورسٹی۔ مگر یونیورسٹی ہُنٛد خطاب چھُ، مثلاً، اَسہِ ٲس شیعہ شناسی ہٕنٛز یونیورسٹی اکھ الگ، تَتھ منٛز اوس فقط یِوان پرنہٕ شیعہ شناسی۔ اچھا، اچھا، اچھا۔ مثلاً، اَسہِ ٲس ادیانٕچ یونیورسٹی الگ، تَتھ منٛز اوس پٮ۪وان پرُن ادیان مذاہبٕے یوت۔ مثلاً، تہران یونیورسٹی چھُ، یا مثلاً قُمَس منٛز چھُ، قم یونیورسٹی چھُ، مفید یونیورسٹی چھُ، یِم چھِ یِمن مروجہ تعلیٖمَس منٛز، مگر یِم سٹریٖم یِوان پرناونہٕ چھِ۔ پتہٕ بنے یہِ، یُس یَتھ أسۍ پران ٲسۍ، یہِ بنے مرکز جہانی علوم اسلامی، ژوٚٹُکھ اتھ ناو، بنٲوٕکھ جامعۃ المصطفیٰ العالمیہ۔ صحیح۔ تھووُکھ اتھ ناو المصطفیٰ یونیورسٹی۔ المصطفیٰ یونیورسٹی۔ بنے یہِ اکھ یونیورسٹی پتہٕ الگ فارنرن خٲطرٕ۔ البتہ یُس حوزہ علمیہ چھُ تتہِ، فیضیَس منٛز چھِ درس دِوان، یا حوزہ علمیہ معصومیہ چھُ یِمن پنُن، ایرانین، تِمن چھُ پنُن۔ تتہِ ٲس شیخ صدوق یونیورسٹی ٲس بیٛاکھ، تتہِ تہِ ٲسۍ اَسہِ کینٛہہ لڑکہٕ پران، مُختٔلِف یِم ٲسۍ۔ تہٕ پتہٕ یہِ ہسا ییٚمہِ ساتہٕ تۄہہِ یہِ 10 ؤرین روٗدِو تُہۍ ایرانس منٛز، تہٕ پتہٕ اوسوٕ تُہۍ PhD کران اسلامک سٹڈیٖزس منٛز، سُہ گوٚوا تۄہہِ کمپلیٖٹ PhD گوٚوا؟ نہ، مےٚ کوٚر، حالانکہ بعضین چھِ ییٚتہِ تہِ غلط فہمی، تِم چھِ وَنان، بہٕ چھُس تِمن وَنان، نہ، یہِ چھُنہٕ صحیح کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ MA کران ٲسۍ، اَسہِ اوس اکھ بیچ اکھ۔ MA کوٚروٕ تۄہہِ کمپلیٖٹ تَتہِ؟ MA ٲسۍ کران۔ کَتھ منٛز کوٚروٕ تۄہہِ MA تۄہہِ؟ اسلامک سٹڈیٖز منٛز؟ نہ، مےٚ کوٚر MA تاریخ اہل بیتس منٛز۔ اچھا، تاریخ اہل بیتس۔ تاریخ اہل بیتس منٛز کوٚر مےٚ MA۔ چوٗنٛکہِ مےٚ ٲس سٹریٖم رٔٹمٕژ تاریخ اسلام، اتھ منٛز روٚٹ اَسہِ پتہٕ تاریخ اہل بیت، کٔر اَسہِ تتھ منٛز MA۔ PhD یس اوس، أسۍ ٲسۍ کینٛہہ زٕ ژور لڑکہٕ، بہٕ ہٮ۪کہٕ یہِ ؤنِتھ، یہِ اوس لطفِ خۄدا کہِ اُستادن ٲس کیٛاہ تام نظر اَسہِ پٮ۪ٹھ، تِم ٲسۍ اَسہِ سخ کران، یُس تُہۍ کٔرِو، PhD کٔرِو تُہۍ۔ مگر بہٕ ہٮ۪کہٕ یہِ ؤنِتھ، میانہِ زندگی ہٕنٛدیو بڑیو غلطیو منٛز چھِ یہِ اکھ غلطی اکھ کہِ بہٕ آس 2010س منٛز واپس۔ اچھا، اچھا۔ نتہٕ چھا کمپلیٖٹ گوٚمُت؟ مےٚ آسہِ ہا PhD کوٚرمُت کمپلیٖٹ۔ صحیح، صحیح۔ تہٕ وٕنکیٚنَس ہیٚکِو نا تُہۍ اَتھ منٛز پہل کٔرِتھ؟ کیٛازِ نہٕ ہٮ۪کو، مگر یُس سُہ سٹینڈارڈ تَتہِ PhD یُک چھُ، سُہ چھُ تیٚلہِ میلان، ییٚلہِ اِنسان تَتہِ ٹایم گُزارِ۔ اچھا، اچھا۔ تہٕ اکھ سا مےٚ ؤنۍتو، فرق چھا ییٚتہِ کِس PhD یَس تَتہِ کِس، کیٛاہ کینٛہہ فرق؟ یِم PhD ییٚتہِ کران آسان، تِم ہٮ۪کن تِم ؤنِتھ۔ مےٚ چھُ کینٛژن PhD سکالرن سۭتۍ ییٚتہِ وۄتھُن بیوٗٹھُن روٗدمُت، بہٕ چھُس تِمن سۭتۍ بیوٗٹھمُت کینٛژھا مُختٔلِف سٹریٖمن منٛز یِم کران چھِ۔ تہٕ بہٕ چھُس تِمن برونٛٹھ کنہِ تہِ وَنان، نہ، تۄہہِ چھُو نہٕ تیوٗت سٹینڈارڈ کینٛہہ۔ چوٗنٛکہِ یہِ چھُ اکھ سُہ، ییٚتہِ چھُ اُستاد یِوان گایِڈ کرنہٕ، مُشخص۔ بِلکُل، بِلکُل۔ پتہٕ چھُ اکھ ٹاپِک یِوان دِنہٕ، پتہٕ تھیٖسِس لیکھان پتہٕ۔ آ، تَتہِ چھُنہٕ یہِ کینٛہہ۔ تَتہِ چھُ 5 ؤری PhD، 3 ؤری چھِ تَتہِ کلاس دِنۍ۔ اچھا، کلاس۔ سیوٚد کلاس۔ باضٲبطہٕ کلاس۔ باضٲبطہٕ کلاس دِنۍ۔ آ، یِم گوٚو، أمِس چھُ ریگوٗلر روزُن۔ بِلکُل، ریگوٗلر روزُن۔ 2 ؤرین یا 2.5 ؤرین یا 3 ؤرین چھُ پتہٕ لیکھان۔ یہِ چھُ پتہٕ أمِس پتہٕ تھیٖسِس، پتہٕ 2 ؤری چھِ أمِس میلان آفِشلی ٹایم تھیٖسِس لیکھنہٕ۔ یعنی کم سے کم 5 ؤری چھِ أمِس لگان۔ 5 ؤری چھِ أمِس دِوان۔ مگر تِمن 5 ؤرین منٛز کیٛاہ چھُ گژھان؟ ڈاکھا گژھان۔ مٲنۍ تو تُہۍ، سُہ نا سُہ دٔگۍ دٔگۍ سۄن بنان چھُ تَتہِ۔ بِلکُل۔ حقیٖقتاً سُہ وُچھ نہٕ مےٚ ییٚتہِ کینٛہہ۔ وۄنۍ کوٚر تِمو تہِ یہِ انٹروڈیوس، یہِ پیٹرن، یُس نہٕ یِمن سُہ کوٚر تِمو، یِم نہٕ وۄنۍ ہٮ۪کن تَتہِ کلاسز دِتھ۔ مگر تَتھ چھا یہِ آپشن وۄنۍ؟ آ، وۄنۍ کٔرٕکھ، وۄنۍ کٔرٕکھ۔ سۄ شاید 2 ؤری یا 3 ؤری گٔے، مےٚ چھَنہٕ پتہ وۄنۍ پتہٕ گٔیا سۄ پتہٕ تَتہِ کٔرٕکھا رِکمنڈ کِنہٕ، مگر یہِ ٲس ٹیبلَس پٮ۪ٹھ ٲس یہِ کَتھ۔ البتہ یُس اکھ سُہ مَزٕ اُستادَس سۭتۍ بیٚہنَس کلاسَس منٛز چھُ، اُستاد سُنٛد بوزنَس، لیکچر پتہٕ بوزنَس۔ یورٕ وَننَس، پتہٕ اُستاد تَتھ وَنہِ، بیٚیہِ چھِ آسان فقط ترٛےٚ یا ژور سٹوٗڈنٛٹ ٹوٹلَس منٛز، ہارڈلی ژور سٹوٗڈنٛٹ۔ تہٕ اَتہِ چھُ کَتھ کرنَس پوٗرٕ موقعہٕ تہِ یِوان۔ بِلکُل، 1.5 گٲنٛٹَس، 2 گٲنٛٹَن چھِ کلاس آسان، کٲم تہِ چھِ ہاوان واریاہ۔ اچھا، اچھا۔ کلاس ؤرک چھِ واریاہ آسان، کلاس یِم ریسرچ پیپرز چھِ آسان واریاہ۔ پتہٕ گوٚو تھیٖسِس، سُہ گوٚو الگ، تَتھ کُس موضوع آسہِ تٔمِس، سُہ گوٚو الگ۔ سُہ کر گژھٮ۪س انتخاب؟ اَسہِ چھِ تِم تہِ لٔڑکہٕ تَتہِ، یِمن ٹاپِک اکھ ووٚنُکھ، تِمن گوٚو سُہ فاینل 1.5 ؤری پتہٕ۔ اچھا، اچھا۔ تیٖتِس کالس گوٚو نہٕ فاینلٕے، تیٖتِس کالس پیٚیہِ تِمن ہسا ہُہ یہِ۔ سُہ چھُ دٔپِو حظ، کٲفی محنت چھِ اَمہِ خٲطرٕ پٮ۪وان کَرٕنۍ۔ مےٚ کوٚر عرض، بہٕ کَرٕ یُتُے یوت کہِ بہٕ وَنہٕ کہِ بہٕ ہٮ۪کہٕ نہٕ پانَس ؤنِتھ بہٕ چھُس عٲلِم یا کیٛاہ تام طوٗفان، تِژھ کَتھ۔ سٹوٗڈنٛٹ چھُس بہٕ، البتہ ایوریج سٹوٗڈنٛٹ اوسُس، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ بہٕ چھُس جیٖنیَس، بہٕ اوسُس ایوریج سٹوٗڈنٛٹ، بہٕ اوسُس 14 گٲنٛٹہٕ پَران تہٕ۔ واریاہ، واریاہ، 14 گٲنٛٹہٕ گوٚو واریاہ۔ کلاس پٮ۪ٹھ، مُطالعہ پٮ۪ٹھ، مُباحث تام چھِ 14 گٲنٛٹہٕ۔ تہٕ اگر سُہ سسٹم سٲنۍ ییٚتِکۍ یِم ہونہار بچہِ کرن، لڑکہٕ کرن، یِم بنن نابغۂ روزگار، نابغۂ روزگار، یعنی جیٖنیَس نفر بنن۔ آغا صٲب، اَسہِ ؤنۍ تو، اکثر چھِ یِم زَن تہٕ سٲنۍ طٲلبہِ علم تور پرنہِ چھِ گژھان، تَتہِ چھِ یِم پتہٕ آیت اللہ ڈگری اَنان یا باقٕے باقٕے ڈگری چھِ کران۔ اکثر چھُ یہِ وننہٕ آمُت، یِمن ہسا چھُ عربی کمزور آسان، یِمن ہسا چھُ زیادٕ تَتہِ پٔرشن تَتہِ پرُن۔ اَتھ کَتھ حدس تامَتھ چھُ صحیح؟ اکھ کتھ چھِ یہِ کہِ بالآخرہ یُس یہِ دیٖنی تعلیٖم چھِ، یہِ چھِ بیسڈ آن قرآن تہٕ احادیث۔ تُہۍ کینٛہہ تہِ پٔرِو، تۄہہِ چھُو یی پَرُن۔ وۄنۍ اگر تُہۍ کانٛہہ تہِ سٹریٖم اَمہِ منٛز رٔٹِو، تُہۍ فلسفہ کلام و عرفان رٔٹِوا، تُہۍ تاریخ اسلام رٔٹِوا، تُہۍ فقہ اصوٗل رٔٹِوا، تُہۍ ادیان رٔٹِوا، تُہۍ کُس تہِ رٔٹِو، بالآخرہ مین سورس کِتاب یِم چھِ، تِم چھِ سارے عربی پٲٹھۍ۔ صحیح۔ تِم چھِ سارے، تُہۍ کانٛہہ تہِ کِتاب، تُہۍ تاریٖخ تُلِو، کۄس پٔرِو؟ ابن اسحاق پٔرِوا، ابن ہشام پٔرِوا، طبری پٔرِوا، یعقوبی پٔرِوا، یِم چھِ سارے بیٚیہِ کلاسِکل عربی۔ یِم چھِ عربیَس منٛز۔ یِم چھِ سٲری۔ پٔرشِیَنَس منٛز چھَنہٕ؟ تُہۍ وۄنۍ علمِ حدیثس منٛز گٔژھوا، یہِ چھُ عربی۔ ٹھیٖک، تُہۍ قرآنس منٛز گٔژھوا، یہِ چھُ عربی۔ اصلاً بیس چھِ علمِ اسلامٕچ عربیَس پٮ۪ٹھ۔ یِتھ کٔنۍ أسۍ اِنگلِش میٖڈیَمن منٛز گژھان چھِ، اَسہِ چھُ اَتہِ یُس تہِ اَسہِ علم پَرُن چھُ، تَمِچ بیس۔ اگر کانٛہہ وَنہِ تَتہِ، دَپہِ، "مےٚ نہ سا چھُنہٕ تَگان اِنگلِش کِہیٖنۍ"، گوٚو أمِس سٕنٛدِس پٮ۪ٹھ کَرَن سٲری شک، أمِس کیٛاہ آسہِ پَتہٕ برونٛٹھ کُن توٚرمُت فِکرِ؟ ساینس تہِ چھُ اِنگلِش پٮ۪ٹھ، چھا؟ باقٕے چیٖز تہِ چھِ اِنگلِش پٲٹھی۔ یہِ کیٛاہ تَرِ، ییٚلہِ نہٕ أمِس اِنگلِشٕے تَرِ فِکرِ؟ لہذا چھُ تَتہِ یِوان دِنہٕ عربِک خٲطرٕ۔ آ، وۄنۍ چھِ اکھ فرق چھِ۔ یِتھ کٔنۍ نجف حوزہ علمیہس منٛز ادبیاتس منٛز واریاہ پکان برونٛٹھ ٲسۍ، ییٚتہِ یُس نظام بدلیو، ایرانس منٛز۔ نظام بدلیو فارِنرن خٲطرٕ، پننٮ۪ن خٲطرٕ نہٕ کینٛہہ، پنُن چھِ تِم پنُن تِتھے کٔنۍ۔ اچھا، اچھا، اچھا۔ فارِنرن خٲطرٕ۔ اتہِ چھُ سٹوٗڈنٹس وۄنۍ بہٕ کیٛاہ کرٕ؟ اگر أمِس، یُس أمِس سٹریٖم منٛز، یُس أمِس تھٲومٕتۍ اتہِ نصابس منٛز تھٲومٕژ کِتاب چھکھ، اگر أمِس باسان چھُ یِم چھنہٕ پوٗرٕ کینٛہہ تہٕ یہِ چھُنہٕ اتھ پٮ۪ٹھ سیٹسفاے کینٛہہ۔ أمِس چھُ موقعہٕ یِوان یورٕ دِنہٕ، ژٕ گژھ، ژٕ رَٹ الگ کلاسز۔ ژےٚ اگر عربی باسان چھُے، نہ سا، یِم ژور کِتابہٕ یِم ژےٚ پَرِ، یِم چھَنہٕ کٲفی کینٛہہ۔ تہٕ حقیٖقتاً چھَنہٕ تِم کٲفی کینٛہہ۔ صحیح۔ آنیسٹلی اگر أسۍ وَنو، نہ، کٲفی چھَنہٕ تِم کینٛہہ۔ واریاہ چیٖز چھِ یِم وۄنۍ وارٕ وارٕ حذف تَتہِ آیہِ کرنہٕ، مگر یورٕ چھُ تٔمِس آپشن۔ یورٕ چھُ اُستاد یِوان أتھۍ مدرسس منٛز، سانہِ وِزِ اوس یہِ، تُہۍ گٔژھِو سا لٔڑکہٕ زٕ جمع، ترٛےٚ جمع، ژور جمع، پانٛژھ جمع، أسۍ ہسا دِمو تۄہہِ الگ کلاس۔ اَسہِ اوس نہٕ تَمہِ خٲطرٕ پٮ۪وان کِہیٖنۍ، سُہ اوس پرنسپل صٲب پانَے کران، تِم ٲسۍ تَمیُک مینیجمنٹ سٲرٕے کران۔ آ، سٹوٗڈنٹ یِن، اَسہِ ہسا چھُ مثلاً علمِ معانی بیان پَرُن، اَسہِ ہسا چھُ مثلاً فلٲنۍ کِتاب، اَسہِ ہسا چھُ مُغنی پَرٕنۍ، اَسہِ ہسا چھُ سیوٗطی پَرُن، تِم چھَنہٕ اَسہِ سیلبسس منٛز کینٛہہ تہِ۔ کِہیٖنۍ۔ اَسہِ چھُ سیلبسس منٛز، تِم چھِ سیلبس نٮ۪بر۔ تِم ٲسۍ دَپان، "خوٗبی، یہِ پٔرِو۔" اچھا۔ یہِ أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ، نہ، آپشن ٲس۔ آ، بہٕ کرٕ نہٕ، سۄ گٔے دوٚیِم کَتھ۔ سۄ چھےٚ دوٚیِم۔ یہِ ہٮ۪کو نہٕ أسۍ الزام لگٲیِتھ اَتھ پٮ۪ٹھ کینٛہہ۔ آ، یُس تَتہِ نِصاب چھُ، یِم تَتہِ کِتابہٕ چھِ، پرٛانہِ نسبت چھِ تِم کم۔ صحیح، صحیح۔ آز چھِ کم۔ تِم چھِ کم۔ چوٗنٛکہِ تُہۍ روٗدِو ایرانس منٛز 10 ؤرین تامَتھ، اگر أسۍ یہِ تٲریٖخی مقاماتن ہٕنٛز ایران کٮ۪ن ہٕنٛز کتھ کرو، کم کم تٲریٖخی مقامات چھِ ایرانس منٛز؟ اصل پرشیا، پارس یا ایران ییٚلیُک ناو چھِ أسۍ ہٮ۪وان، اتھ چھِ یِوان تاریٖخٕے یٲژ اتھِ۔ صحیح۔ چاہے سۄ اسلٲمی ایرا ٲسۍتن، چاہے پری اسلامک ایرا ٲسۍتن۔ بِلکُل۔ یوٚت تُہۍ گٔژھِو، وۄنۍ چھِ تَتہِ یِم مین سِٹیٖز یِم چھِ، ییٚتنَس أسۍ وٕچھان چھِ یِم، سۄ اصفہان چھُ، صفویَن ہُنٛد یُس سُہ صفوی ڈایناسٹی ہُنٛد تٲریٖخی یِم مناظر تَتہِ چھِ، تٲریٖخی آثار چھِ۔ أسۍ چھِ شیٖراز گژھان، تَتہِ چھِ ساسانیَن ہٕنٛدۍ پرٛٲنۍ یِم تختِ جمشید ہیوٗ، قروٗشُن مقبر ہیوٗ، یَتھ شیٖراز چھُ پانہٕ اَکھ تِہنٛز کیپٹل روٗزمُت، تَتھ منٛز چھِ تِم آثار یِوان۔ تُہۍ گوٚو یِمن جاین سارنٕے؟ بہٕ چھُس گوٚمُت یزد تہِ، شیٖراز تہِ، اصفہان تہِ۔ تہران چھُ ماڈرن سٹی۔ تہران چھُ ماڈرن سٹی۔ تہران چھُ ماڈرن سٹی۔ اَتھ منٛز چھِ پہلویَن ہٕنٛز یہِ، یا قاجارین ہٕنٛز چھِ، یِم تبریز چھِ اَپٲرۍ، جنوٗب چھُ اَمہِ سایڈٕ، یِم تقریٖباً کینٛہہ جایہِ آسن یور نہٕ بہٕ گوٚمُت آسہٕ کِہیٖنۍ۔ البتہ ہسٹری ہُنٛد سٹوٗڈنٹ، أسۍ چھِ یِم سفر کٔرمٕتۍ سکوٗلس سۭتی، یعنی ہسٹاریکل ٹوٗر ٲسۍ آسان، ایجوکیشنل ٹوٗر۔ ایکسکرشن نیرو أسۍ، ایجوکیشنل ٹوٗر۔ ایکسکرشن گژھان چھِ ییٚتہِ، یِتھَے پٲٹھۍ۔ ایجوکیشنل ٹوٗر یِتھ کٔنۍ یِوان چھِ۔ ایجوکیشن ٹوٗر چھِ، آ، بِلکُل۔ تہٕ فلٲنۍ جایہِ ہسا گژھو، فلٲنۍ جایہِ چھِ پرٛٲنۍ اکھ، مثلاً 5000 ؤری پرٛون چھُ کانٛہہ چیٖز اَتھ اَتہِ، یہِ گژھو وٕچھنہِ، یِم چیٖز چھِ کٔرمٕتۍ۔ تہٕ ایران چھُ اَمہِ خٲطرٕ رِچ۔ تہٕ اگر أسۍ کلچر کہِ حوالہٕ کتھ کرو، کیُتھ کلچر چھُ اَتہِ؟ دُنیہکیو غنی تریٖن کلچرو منٛز چھُ اکھ، بہٕ وَنہٕ نہٕ، غنی تریٖن کلچرو منٛز اکھ کلچر چھُ ایرٲنۍ کلچر۔ اہن حظ۔ تِہُنٛد رہن سہن، تِہُنٛد رسم و رسوٗمات، تِم چھِ تِمن پنٕنۍ۔ تہٕ اگر أسۍ کتھ کرو پننہِ ماجہِ کٔشیٖرِ، یتھ چھِ ونان ایرانِ صغیٖر، یعنی اَسہِ چھا رلان کہِ تِمن سۭتۍ؟ ایرانِ صغیٖر پیوٚو اَسہِ ناو یہِ، چوٗنٛکہِ ایرٲنۍ آیہِ یور۔ ایرانٮ۪ن چھُ اکھ چیٖز، یِتھ کٔنۍ مےٚ عرض کوٚر، یِم چھِ کلچرس سۭتۍ وابستہٕ۔ یہِ چھِ مےٚ پنٕنۍ سٹڈی، بہٕ ہٮ۪کہٕ نہٕ سارنٕے پٮ۪ٹھ یہِ تھوپِتھ کینٛہہ، مےٚ ہٮ۪کن اعتراض تہِ اَتھ پٮ۪ٹھ گٔژھِتھ، بہٕ چھُس یہِ قبوٗل کران۔ یہِ مےٚ وُچھ، ایرٲنۍ چھُ وابستہٕ پننِس کلچرس سۭتۍ۔ تہٕ ایرٲنۍ یوٚت تہِ گژھِ، یہِ نی پنُن کلچر سۭتۍ تور۔ یہِ کرِ نہٕ بیٚیہِ سُنٛد ایڈاپٹ سہل سہل کینٛہہ۔ رٹہِ نہٕ کِہیٖنۍ۔ نہ، یہِ بیٚہن کُنہِ جایہِ 50 ؤری۔ اَتھ نہٕ کمپرومایز کرِ نہٕ کِہیٖنۍ۔ نہ، یہِ چھُ بڑٕ اَتھ منٛز۔ کیٛازِ أمِس چھُ رِچ اکھ کلچر، أمِس چھُ واریاہ عظیٖم اَتھ تاریٖخا، بٔڑ ساسن ؤرین ہٕنٛز۔ یہِ چھُنہٕ أزیُک چیٖزا کِہیٖنۍ، أزیُک چیٖزا۔ اَمِچ جھلک چھو تۄہہِ علمس منٛز یِہنٛدِس یِوان، اَتھ کِتابن منٛز یِہنٛدِس یِوان، اَتھ رہن سہنس منٛز یِہنٛدِس یِوان، کُنہِ تہِ جایہِ یِہنٛدٮ۪ن آثارن، بلڈنگن، پرٛٮ۪تھ کُنہِ جایہِ وٕچھِو تُہۍ یہِ۔ أسۍ چھِ وَنان کٔشیٖر چھِ ایرانِ صغیٖر۔ یَتھ چھُ اَکوے وجہ میانہِ حساب، چوٗنٛکہِ ایرانس سۭتۍ چھُ اکھ رِشتہٕ روٗدمُت، چاہے سِلک روٗٹ ذٔریعہٕ، چاہے علماء یِم ایران پٮ۪ٹھ یور آے، ییٚتہِ خصوٗصاً اِسلٲمی تٲریٖخس سۭتۍ وابستگی یۄس روٗد، تِم آے ہتن منٛز یور۔ اگر نہٕ أسۍ وَنو ساسَن منٛز، ہَتَن منٛز آے توتہِ۔ ییٚلہِ ایٖرٲنۍ ہَتَن منٛز کُنہِ جایہِ گژھِ، تہٕ ڈیفِنِٹلی کَرِ سُہ تَتہِ پَنُن کلچر اِنٹرٛوڈیوٗس تَتہِ پانَے۔ بِلکُل، بِلکُل۔ یِتھ کٔنۍ میٖر سید علی ہمدانی رحمتہ اللہ علیہ سُنٛد یِوان چھُ وَننہٕ، یا مثلاً میٖر شمس الدین عراقی رحمتہ اللہ علیہ سُنٛد چھُ یِوان وَننہٕ، یا باقین یِم علماء یور چھِ آمٕتۍ، یِم گۄنمات یِمن أسۍ وَنو، یِم نہ عرفانٕکۍ یِم آمٕتۍ چھِ، یِمو پَتہٕ تبلیغ اسلام چھُ کوٚرمُت، تِم چھِ آرِجِنلی ٲسمٕتۍ ایرانٕکۍ۔ تِم آے یور، ییٚتی تِمو بنوو، تِمو ترٛوو ییٚتہِ پنُن اثر کلچرُک۔ وۄنۍ چھِ بعضی وَنان، بعضی چیٖزن چھِ ناو دِوان، یِم ہسا چھِ تورٕ، یہِ چھُنہٕ، مثلاً أسۍ چھِ، مطلب، بعنوانِ مثال وَنہٕ بہٕ، وازوان ہسا چھُ تورٕ۔ اصلاً ناو چھِ رلان، سینٹرل ایشیا سۭتۍ چھِ ناو رلان۔ تہٕ یُس یہِ پٔرشیا تَمہِ وِزِ چھُ اوسمُت، یہِ چھُ گریٹر پٔرشُک کانسیپٹ، یہِ چھُنہٕ ایرانکُے، أزکہِ ایرانُک کینٛہہ، یہِ چھُ یورٕ افغٲنِستان، ہورٕ چھُ تاجِکِستان، یِم سٲری، یِم وٕنکیٚس پتہٕ روٗسس سۭتۍ گٔے، وٕنکیٚس چھِ الگ۔ کینٛہہ چیٖز چھِ اَتہِ، اَسہِ ٲسۍ تاجِکِستانٕکۍ لٔڑکہٕ ٲسۍ اَسہِ کلاس میٹ، افغٲنِستانٕکۍ، بعضی چیٖز ٲسۍ أسۍ رلان افغٲنِستانس سۭتۍ، بعضی چیٖز ٲسۍ رلان تاجِکِستانس سۭتۍ۔ مثلاً افغٲنِستانس منٛز أسۍ چھِ ترٛامہِ منٛز کھٮ۪وان بتہٕ، یا تاجِکِستانس منٛز أسۍ چھِ اَنان تَش نٲر۔ خوب، ایرانس منٛز اگر تُہۍ ژھٲنٛڈِو، تَتہِ چھُنہٕ کُنی۔ تَش نٲر چھَنہٕ تَتہِ کینٛہہ۔ تَتہِ چھُنہٕ کُنی۔ بعضی چیٖز ٲسۍ ترٛامہِ منٛز بَتہٕ کھٮ۪وان اِکوَٹہٕ؟ نہ، تَتہِ چھُیی نہٕ کُنہِ جایہِ۔ تَتہِ چھُ، یہِ چھُ وٕنکیٚس تہِ باقین جاین۔ چوٗنٛکہِ اَتھ اوس ناوٕے سٲرسٕے ایران۔ اَتھ ٲسۍ وَنٲنی پٔرشیا سٲرسٕے۔ کُنُے کلچر اوس سارنٕے۔ صحیح۔ مُمکِن چھُ شاید کُنہِ کُنہِ جایہِ آسہِ وۄنۍ بدلیومُت، مگر اَتھ سٲرسٕے منٛز اگر أسۍ ژھانٛڈو، اَتھ گریٹر پٔرشیاہَس منٛز، آ، تیٚلہِ نیرِ سانہِ ییٚمِچ نیب نیرِ۔ کُنہِ کُنہِ جایہِ، کُنہِ جایہِ نیرِ تاجِکِستان منٛز، کُنہِ جایہِ نیرِ کزاکِستان منٛز، کُنہِ جایہِ نیرِ مثلاً افغٲنِستان منٛز، کُنہِ جایہِ نیرِ ایران منٛز، کُنہِ جایہِ نیرِ شیراز منٛز، کُنہِ جایہِ نیرِ عراق منٛز، کُنہِ جایہِ نیرِ تبریز منٛز۔ یِم چیٖز وَنو، آ، اثر چھُ، اِنفلنس چھُ ییٚتہِ کیو پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ ایرٲنۍ اثر۔ آ، ایرٲنۍ کلچرُک۔ مگر ییٚتہِ چھِ زٕ، چوٗنٛکہِ یُس أسۍ تاریٖخ کشمیٖر پران چھِ، یہِ چھُ گۄڈٕنیتھٕے ٲسمٕژ اکھ کلچٲرڈ جاے، ییٚتہِ چھُ اوسمُت کلچر اکھ۔ یُس أسۍ وٕچھان چھِ ییٚتہِ کٮ۪ن ہِندوٗ مہاراجا یِم ٲسمٕتۍ، راجا یِم ٲسمٕتۍ چھِ، یُس تمدُن برونٛٹھ ییٚتہِ اوسمُت چھُ، تَتھ سۭتۍ چھُ اوسمُت کلچر وابستہٕ۔ پتہٕ گوٚو یِکوَٹہٕ، کینٛژھا روٚٹُکھ تَمہِ منٛزٕ، کینٛژھا ترٛووُکھ ہُمہِ منٛز، تہٕ یہِ گوٚو مِکس اکھ کلچر۔ سُہ چھُ اَسہِ وٕنکیٚس تہِ یِوان۔ چوٗنٛکہِ اگر أسۍ ایرانٕچ کتھ کرو، اقتصٲدی ناکہٕ بندی آیہِ یِمن پٮ۪ٹھ عٲیِد کرنہٕ، تہٕ یِمن اقتصٲدی ناکہٕ بندین منٛز کِتھ پٲٹھۍ چھِ یِم ترقی منٛز کران، چاہے سُہ ٹیکنالوجی چھِ، چاہے سُہ فوجی لحاظہٕ أسۍ کتھ کرو، تہٕ کِتھ پٲٹھۍ چھِ یِم اتھ منٛز یوٗتاہ دٔرِتھ تہٕ برونٛٹھ کُن، برونٛٹھ کُن پکان تہٕ یہِ دُنیاہس ہاوان زِ اَسہِ ہسا چھِ ناکہٕ بندی تہِ؟ صحیح۔ تہٕ یہِ کیٛاہ راز چھُ اتھ پٔتۍ کِنۍ؟ أکِس لفظس منٛز اگر بہٕ ونہٕ، امیُک راز چھُ اسلام، دیٖن۔ چوٗنٛکہِ دیٖن چھُ اَسہِ فقط وابستہٕ کران خۄدایَس سۭتۍ۔ اہن حظ، آ۔ یہِ چھُ باقیو تمام چیٖزو نِش ژٹان۔ خۄداے چھُ وَنان، "ژٕ چھُکھ میون خلیٖفہٕ۔ ژٕ وۄتھ پننٮ۪ن زنٛگن پٮ۪ٹھ، یہِ چھُ سورُے ژےٚ سۭتۍ خٲطرٕ۔" ییٚمِس یہِ فِکرِ ترِ، سُہ چھُ خۄد کفیٖل بنان۔ بِلکُل۔ یُس ایرانس منٛز اسلٲمی تعلیٖمات یِوان دِنہٕ چھِ تہٕ اتھ پٮ۪ٹھ زور یِوان دِنہٕ چھُ، تتھ منٛز چھُ اکھ یہِ، تۄہہِ چھُو خود کفیٖل بنُن پرٛٮ۪تھ کُنہِ حسابس منٛز۔ صحیح۔ یہِ خود کفالت تہٕ انڈِپٮ۪نڈنٹ روزُن، امہِ خٲطرٕ کم کم وسیٖلہٕ ضوٚرتھ چھِ، تِم وسیٖلہٕ چھِ مُہیا یِوان کرنہٕ۔ گۄڈٕنیتھ گوٚو علم۔ بِلکُل۔ اگر تُہۍ علمی لحاظہٕ خود کفیٖل روٗزِو، انڈِپٮ۪نڈنٹ، تُہۍ چھُو نہٕ کٲنٛسہِ سۭتۍ وابستہٕ کِہیٖنۍ۔ آ، تۄہہِ کرنو دُشمن بنٛد، اَکہِ دۄہ کرنو سامان بنٛد، بیٚیہِ دۄہ کرنو، مثلاً گٮ۪و بنٛد، بیٚیہِ دۄہ کرنو تیٖل بنٛد، بیٚیہِ دۄہ کرنو توٚمُل بنٛد۔ ییٚلہِ تُہۍ علمی لحاظہٕ خود کفیٖل گٔیِو، تُہۍ ہیٚکِو پانے پروڈیوس یہِ کٔرِتھ، کیٛازِ تۄہہِ چھو سۄ کنٹری اکھ یۄس رِچ چھِ۔ ہے، تِم وسٲیِل چھِ۔ بِلکُل۔ علم، یُس علمی اکھ، یُس مےٚ عرض کوٚر گۄڈٕنیتھ، چوٗنٛکہِ یِم چھِ پرٛٲنۍ تمدُن وٲلۍ، یِم چھِنہٕ آز بنیمٕتۍ کینٛہہ، یِمن چھُ علمی رُجحان اوسمُت، اسلامن دِژ ڈایریکشن یِمن۔ تہٕ وٕنکیٚس یُس انقلاب اسلامی آو، أمۍ کٔر احیا سۄ چیٖز۔ أمۍ یُس مین امام خمینی رضوان اللہ تعالیٰ سُنٛد فوکس اوس اسلٲمی تعلیٖمن، تۄہہِ چھُو وَنُن خود کفیٖل، تۄہہِ چھُو دُشمن سٲری۔ مگر تُہۍ بٔنِو یہِ۔ یہِ روٚٹ پننٮ۪ن زنٛگن پٮ۪ٹھ گٔژھِو کھڑا۔ ایگزیکٹلی۔ وٕنکیٚس کانٛہہ تہِ فیٖلڈ ٲسِو، کانٛہہ تہِ فیٖلڈ اگر تُہۍ نِیِو، ایجوکیشن نِیِو، ٹیکنالوجی نِیِو، ایران چھُ گۄڈٕنِکٮ۪ن نمبرن منٛز یِوان۔ کیٛازِ؟ تَتہِ چھُ پوٹینشل یوٗز گژھان، تَتہِ چھِ جوانس پٮ۪ٹھ کٲم یِوان کرنہٕ، تٔمِس چھِ یِوان معیٲری تعلیٖم دِنہٕ، صحیح۔ تٔمِس چھُ ہدف یِوان دِنہٕ، گول یِوان دِنہٕ، ژےٚ کَمہِ خٲطرٕ چھے تعلیٖم پرٕنۍ۔ صحیح۔ سُہ چھُ تَتھ گولس کُن، اَمے چھُ 24 ؤرۍ تہٕ ساینٹِسٹ بنان۔ صحیح، صحیح۔ اَمے چھُ تَتہِ اکھ نہ سۄ، أسۍ وَنو سُہ وسیع اندازس منٛز اکھ سۄ علمی تحریٖک چلان۔ بَجہِ بَجہِ شخصیت چھِ ایرانس منٛز وۄتھان۔ ییٚلہِ یہِ علمی لحاظ خود کفیٖل گوٚو، أمِس چھُ یِوان بناونہٕ، بہٕ چھُس ایگریکلچرُک ساینٹِسٹ۔ اَسہِ حظ چھُ پٮ۪وان توٚمُل اَنُن نیٚبرٕ کَنہِ، مثلاً، اَسہِ چھُ پٮ۪وان کٕنٕک اَنُن نیٚبرٕ کَنہِ۔ کر سا ژٕ علم پَنُن یوٗز، أسۍ گژھو خۄد کفیٖل بَنُن۔ یہِ اَکھ گرُپ چھُ لَگان أتھۍ منٛز۔ زرِ مُبادلہٕ گژھِ نہٕ سون اوکُن کِہیٖنۍ، سُہ گژھِ مُلکَسٕے منٛز روزِ۔ سورُے۔ اَسہِ چھُ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ۔ تہٕ قوم چھُ سُے سربُلند یُس پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ۔ یعنی اَتھ چھُ یہِ راز پٔتۍ کِنۍ یِہوٚے۔ بِلکُل۔ چوٗنٛکہِ یہِ چھُ مےٚ، أڑۍ چھِ وَنان موجزٕ پوجزٕ، بہٕ چھُس نہٕ تَتھ سۭتۍ بِلیٖو کَران کینٛہہ۔ مےٚ یہِ وُچھمُت چھُ، یہِ چھُ سُے۔ چوٗنٛکہِ بہتریٖن قیادت، علمی معیار، علم تہٕ سرپرستی اسلامٕچ خود کفالت بنٕنۍ۔ چوٗنٛکہِ آغا صٲب، وٕنکیٚنَس چھُو تُہۍ فراغ تحصیل چھُو تُہۍ وٕنکیٚنَس، کیٛاہ وِجن چھُ تَتھ اسلٲمی بیدٲری خٲطرٕ؟ اولاً، یہِ چھُ اَسہِ اُستادَن ووٚنمُت، فارغ التحصیل ہیٚکہِ نہٕ کٕہٕنۍ گٔژھِتھ۔ سۄ چھَنہٕ کَتھ۔ فی الحال ووتُے اور۔ اطلب العلم ولو كان من المهد إلى اللحد۔ اِنسانَس چھُ قبرِ ہٕنٛز لٔحد تامَتھ گوٚو ہیٚچھنُے ہیٚچھُن۔ یُس اکھ کانٛہہ وَنہِ، بہٕ چھُس فارغ التحصیل، مےٚ چھُ باسان، تٔمِس چھُنہٕ علم توٚرمُت فِکرِ کِہیٖنۍ۔ کٕہٕنۍ لمحہٕ آسہِ نہٕ زندگی ہُنٛد ییٚتنَس اِنسان محتاج چھُ علمَس، بِلکُل۔ ہیٚچھنَس۔ ہیٚچھنَس۔ تہٕ اِنسان چھُ ہیٚچھان۔ یہِ چھُ ٲخری پڑاوَس تامَتھ۔ تہٕ اِنسانَس چھُ، وۄنۍ چھُ کُنہِ چیٖزَس منٛز سُہ ایکسپٲرٹ بَنان۔ مٲہِر بَنان۔ مٲہِر بَنان۔ سُہ گٔے بیٛاکھ کَتھ۔ مگر ہمیشہِ چھُ ژھانٛڈنَسٕے منٛز لَگان طٲلبِ۔ اَسہِ چھِ یِم مراجع کرام یِم وٕنکیٚس خۄدا کٔرِنۍ یِمَن پنٛنِس اَتھ حفظ و امانَس منٛز تھٲینَکھ، یِم چھِ اَتھ علمَس منٛز، مٲنۍ تو، ٹاپ کلاس لیول۔ ییٚلہِ یِم درس وَنان چھِ، یِم چھِنہٕ زٕہٕنۍ وَنان، "بہٕ چھُس مرجع تقلید" یا "بہٕ چھُس آیت اللہ العظمیٰ"، یِم چھِ وَنان، "بہٕ چھُس طٲلبِ علم۔" کیٛازِ ییٚلہِ سمندر آو برونٛٹھ کَنہِ، وٕچھ اَتہِ کیٛاہ کَرِ پَتہٕ، اَتہِ چھُ تَران اِنسان فِکرِ۔ ندامت۔ اِسلٲمی بیدٲری یا دیٖنی بیدٲری۔ یا دیٖنی بیدٲری۔ بہٕ نِمہٕ اَتھ یِتھ کٔنۍ، اگر أسۍ جذبٲتی لحاظ وٕچھو، خوٗب، تیٚلہِ ہٮ۪کو أسۍ بدل چیٖز اَتھ تعریٖف کٔرِتھ۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ جایہِ یی وَنان۔ بہٕ تہِ اوسُس اَکھ، نو ڈاوُٹ، مےٚ اوس اَکھ بیک گراوُنٛڈ اَکھ ریٚلِجَس فیملی ہُنٛد، مذہبی دیٖن، مگر بہٕ تہِ اوسُس سارنٕے ہیوٗ اَکھ نفرا اَکھ۔ مےٚ تہِ ٲس نہٕ زیادٕ دیٖنٕچ ویٖنٕچ پَتہ کِہیٖنۍ۔ مےٚ منٛز اگر وٕنکیٚس دیٖنُک کانٛہہ چیٖز چھُ، سُہ چھُ علمہٕ سۭتۍ۔ صحیح۔ حقیٖقت۔ علمہٕ سۭتۍ۔ دیٖن چھُ علم۔ دیٖن چھُنہٕ رسم و رسوٗمات کینٛہہ۔ یِم چھِ أسۍ ہاوان پتہٕ تِم چیٖز۔ مگر اَتھ یُس پتہٕ چھُ، سُہ چھُ علم۔ علم۔ اگر أسۍ یژھان چھِ کہِ اَسہِ منٛز گژھِ دیٖنی بیدٲری یِنۍ، أسۍ گژھو علم حٲصِل کرُن۔ تَمہِ خٲطرٕ چھُ وٲحِد وَتھ علم حٲصِل کرُن۔ بس، علمہٕ بغٲر چھَنہٕ کِہیٖنۍ۔ دیٖنی، اگر اَسہِ دیٖندار بَنُن چھُ، دیٖندار چھُنہٕ بَنُن فقط یُتُے یوت اَسہِ چھِ نٮ۪مازے آز پَرنہِ، اَمہِ سۭتۍ گوٚو نہٕ دیٖندار۔ یہِ چھُ نٮ۪ماز یُس پَران چھُ، اِنسان چھُ پَتہٕ سونٛچان، أمِس کیٛاہ چھُ توٚرمُت نٮ۪مازِ منٛز فِکرِ؟ گوٚو، أمِس گژھِ نٮ۪مازِ ہُنٛد علم آسُن۔ سۄ نٮ۪ماز ہیٚکہِ بیٚیِس قٲیِل کٔرِتھ۔ باقٕے یِم وۄتھا بیٹھی کَرٕنۍ، یہِ چھِ اَسہِ پَنٕنۍ سۄ قبر بَچاوٕنۍ یا جہنم نِش۔ ییٚمۍ تہِ وُنیُک تام دیٖنَس خدمت کٔر، تِم سٲری ٲسۍ علمِ دیٖنہٕ سۭتۍ دیٖندار بَنیمٕتۍ۔ حقیٖقتاً۔ چھا یہِ وٕنکیٚس یۄس أسۍ وَنان چھِ دیٖنی بیدٲری، ہسا گٔژھ وٕنکیٚس یۄس اِسلٲمی بیدٲری تہِ یَتھ ناو تھووُکھ، سُہ کیٛاہ گوٚو؟ ییٚلہِ اَکھ علمی تحریٖکا ؤژھ، علوٗمِ اِسلامیَن ہٕنٛز تحریٖک ؤژھ، ییٚمہِ ساتہٕ اَسہِ ہیوٚک ؤنِتھ کہِ ساینٹِفِک وٲرلڈَس منٛز چھِ سانٮ۪ن علماہن یہِ نظر، علمی نظر، نہ یِم کہِ یہِ علمی نظر چھِ سٲنۍ۔ علم ما چھُ فقط لیبارٹری ہُنٛد ساینسٕے یوت؟ ساینس چھِ أسۍ وَنان سٲرسٕے علمَس۔ اَکھ پارٹ چھُ تَمیُک یُس أسۍ یہِ لیبارٹریَن منٛز ٹیسٹ کران چھِ۔ مگر بیٛاکھ باقٕے چھِنہ، ٹھیٖک چھُ، یہِ گوٚو اَکھ پارٹ آف علم۔ مُمکِن شاید أڑۍ گژھن اوکُن۔ اَکھ کوٗشِش چلے نہ سا فقط یہِ تۄہہِ أچھو اَتھِ یِہوٚے چھُ علم۔ یُس تۄہہِ ذہنَس منٛز یِم ادراکات چھِ، یِم چھِنہٕ علم کینٛہہ۔ مگر ییٚلہِ أسۍ حقیٖقت وٕچھان چھِ، یُس سماج پَکناوان چھُ، قومَس پَکناوان چھُ، تِم چھِ تِم علم یِم سماجُک سانچہٕ بناوان چھِ۔ صحیح۔ ٹھیٖک چھا؟ چاہے ایجوکیشن ٲسۍتن، چاہے پولیٹیکل ساینس ٲسۍتن، چاہے اکنامکس ٲسۍتن، یِم یِم علم چھِ پوٗرٕ سماج۔ سائیکالجی ٲسۍتن۔ کانٛہہ تہِ یِم علم، یِم سماج، اگر یہِ کانٛہہ علم بنہِ، پتہٕ آسہِ تٔمِس یورٕ دیٖنی علم تہِ، سُہ ہیٚکہِ اکھ سماج بنٲیِتھ ماڈٲرٕن تہٕ دیٖنی۔ اگر کانٛہہ وَنہِ، "بہٕ نہ سا پَرٕ نہٕ مُروَج تعلیٖم، بہٕ ہسا پَرٕ دیٖنی تعلیٖم، مےٚ کیٛاہ چھُ اَتھ مُروَج تعلیٖم سۭتۍ؟" سُہ ہیٚکہِ نہٕ تیٖژ خدمت کٔرِتھ کِہیٖنۍ۔ کانٛہہ اگر وَنہِ، "بہٕ پَرٕ مُروَج تعلیٖم تہٕ دیٖنی تعلیٖم، وَلہٕ سا بہٕ گژھان چھُس نٮ۪ماز چھُس پَران"، سُہ تہِ ہیٚکہِ نہٕ دیٖنی۔ بیدٲری چھِ پرٛٮ۪تھ جایہِ یِوان علمہٕ سۭتۍ۔ دیٖنی بیدٲری چھِ علم چھُ حٲصِل کَرُن۔ آ، وۄنۍ چھِ أڑۍ تِم چھِ کَران علم حٲصِل، مثلاً تِم چھِ گژھان سکوٗلَس منٛز، مدرسَس منٛز، اَولہٕ پٮ۪ٹھ پَران، پَتہٕ گوٚو ہُہ۔ بیٛاکھ چھِ مُطالعہ، وٕنکیٚس چھِ اَسہِ کِتاب۔ اہن حظ۔ أسۍ اگر مُطالعہ کَرو، علم حٲصِل، أسۍ وٕچھو یہِ دیٖن کَتہِ درٛاو، کَمو کِتھ کٔنۍ ووٚنُکھ، سۄ بیدٲری، جذبات چھِ پوٚتُس، مگر دیٖنی بیدٲری چھِ علمِ دیٖنہٕ سۭتۍ۔ تہٕ اسلٲمی معاشرٕ، بحیثیت اکھ مبلغ دیٖن، کِتھ پٲٹھۍ ہٮ۪کو اسلٲمی معاشرٕ أسۍ بنٲوِتھ، یُس زن سٲنۍ نوجوان چھِ، تِم کِتھ پٲٹھۍ ہٮ۪کو أسۍ زیادٕ کھۄتہٕ زیادٕ اکھ کُن، یہِ ہسا یہِ، مدغم کٔرِتھ اتھ منٛز؟ اَسہِ چھِ زٕ نظرٕ اسلٲمی معاشرس پٮ۪ٹھ۔ اکھ اسلٲمی معاشرٕ گوٚو یتھ أسۍ اسلٲمی معاشرٕ چھِ ونان، یعنی عام مُسلمان۔ اسلٲمی معاشرٕ مثلاً یہِ چھُ اکھ علاقہٕ، ییٚتہِ چھِ سٲری مُسلمان۔ یہِ گوٚو اسلٲمی معاشرٕ۔ بِلکُل۔ بسان چھُ، یِم یۄس تہِ کٲم، مسجد تہِ چھکھ، اگر شیعہ چھِ امام بار چھِ، اگر سُنی برادری ہٕنٛدۍ خانقاہ چھِ، مُختٔلِف یِم مذہبی نُماد پَنٕنۍ چھِ، تہٕ نٮ۪ماز تہِ چھِ گژھان سورُے کینٛہہ، یہِ چھُ اسلٲمی معاشرٕ، اَتہِ چھِ نٮ۪ماز پَران۔ مگر اسلٲمی نظرَس منٛز چھا یہِ اسلٲمی معاشرٕ کِنہٕ تَتہِ چھُ بدل؟ تَتہِ چھُ اصلاً معاشرٕکۍ رسم و رسوٗمات تام یِم تۄہہِ چھُو نا، تِم گژھن بیسڈ آسٕنۍ اصوٗلِ دیٖنن پٮ۪ٹھ۔ صحیح، حقیٖقت۔ تَتھ چھُ وَنان اِسلٲمی معاشرٕ۔ مرحبا۔ لذا گۄڈٕ چھُ مُبلِغن، یہِ چھَنہٕ، اَتھ منٛز ہٮ۪کو نہٕ أسۍ عوامَس خطا کٔرِتھ کینٛہہ۔ مُبلِغن چھُ ضروٗری کہِ یِم وٮ۪ژھناوَن دیٖنَس۔ دیٖنَس۔ یِم وَنَن لُکَن کہِ اگر اَسہِ اَکھ کانٛہہ سوسایٹی بَناوٕنۍ چھِ، سٲنِس دیٖنَس منٛز کیٛاہ چھُ کانسیپٹ سوسایٹی ہُنٛد؟ صحیح۔ یہِ چھُ پارٹ اکھ، مسجد تہِ چھِ بناوٕنۍ، صُبحن، دُپہرس، شامن گژھِ جماعت تہِ اَتہِ گژھُن، یہِ تہِ چھُ پارٹ اکھ اِسلٲمی معاشرُک۔ مگر یہِ کِتھ کٔنۍ ہیٚکہِ ؤنِتھ کہِ اکھ جوان ہیٚکہِ نٮ۪مازِ اولِ وقت پٔرِتھ؟ أسۍ مانو یہِ چھُ اِسلٲمی معاشرٕ، أتھۍ اِسلٲمی معاشرس منٛز آسہِ یِہوٚے جوان نیٚبرٕ کنہِ چرس چٮ۪وان۔ صحیح۔ یا جنسی بے راہ روی منٛز مُبتلا آسہِ گوٚمُت۔ خب، یہِ کِتھ کٔنۍ؟ یہِ چھُ بالکل تضاد اَتھ پانہٕ ؤنۍ۔ اگر وۄنۍ اِسلٲمی معاشرٕچ بُنیاد تعلیٖمِ اِسلامیَن پٮ۪ٹھ ترٛٲومٕژ آسہِ، یہِ اِنسان یُس نٮ۪ماز پرنہِ گژھِ، یہِ چھُ مُبلِغ نٮ۪ماز۔ یہِ چھُ اکھ مُبلِغ، اَمہِ اِسلٲمی کانسیپٹُک مُبلِغ چھُ یہِ۔ یہِ کِتھ کٔنۍ ہیٚکہِ نٮ۪ماز تہِ پٔرِتھ تہٕ غلط تہِ کٔرِتھ؟ أمِس چھُ سورُے رلاوُن۔ یعنی تمام چیٖز یِم أکِس معاشرس منٛز گژھن، تِم اگر اِسلٲمی اصوٗلن پٮ۪ٹھ آسن، تَتھ چھِ وَنان اِسلٲمی معاشرٕ۔ صحیح۔ بیٛاکھ گوٚو، یہِ گوٚو مُسلمان معاشرٕ، یَتھ أسۍ وَنان چھِ، سون گوٚو مُسلمان۔ چوٗنٛکہِ وٕنکیٚنَس چھُ سون نوجوان ڈرگ ایڈِکٹ، سُہ چھُ کوریکٕس چٮ۪وان یا تِمن فیشن سۭتۍ چھُ وٕنکیٚس ہٮ۪نہٕ آمُت۔ تہٕ یہِ سون نوجوان کِتھ پٲٹھۍ ہیٚکہِ اَمہِ نِشہِ دوٗرِتھ، تاکہِ یہِ ہیٚکہِ صحیح دیٖندار ماحولَس منٛز لَبہِ یا یِتھ ہیٚکہِ پننِس دیٖندار ماحولَس منٛز؟ اَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن؟ یہِ چھُ اکھ پٔزۍ پٲٹھۍ گونی صٲب اکھ المیہ کہِ مےٚ تہِ چھِ یِوان واریاہَن جایَن پٮ۪ٹھ یِم کہِ نسا لٔڑکہٕ تہٕ کورِ۔ کورِ، حقیٖقت۔ یِم ہسا چھِ واریاہَن تِمن چیٖزن منٛز مُبتلا گٔمٕتۍ کہِ لتس منٛز آمٕتۍ یُس حقیٖقتاً قومُک مُستقبل یُس ختم چھُ کران، کیٛازِ یِم چھِ قومٕکۍ سٲنۍ مُستقبل۔ مگر اکھ چیٖز چھُ یہِ تہِ کہِ اَسہِ پَزِ سونٛچُن، یِم کیٛازِ گٔے اوکُن؟ گۄڈٕ چھُ تٔتھۍ علاج کَرُن۔ گۄڈٕ چھُ تَتھ علاج کَرُن۔ أسۍ وٕڈاوو موٗلٕے، اَسہِ کیٛازِ چھُ کَرُن ہیٚرِ شاخ ترٲشی؟ گۄڈٕ اگرے باسیو یہِ چھُ کانٛہہ تیُتھ کُلا گوٚمُت ییٚتہِ کھڑا، یہِ چھُ باقیَن ژھٕنان زَرٮ۪ر، یہِ ژھٕنون موٗلہٕ پٮ۪ٹھَے کٔڑِتھ، ہیٚرے کیٛازِ کَروس کَٹٲے؟ صحیح، بالکل صحیح۔ بجایہِ کہِ یِمن سۭتۍ نفرت أسۍ کرو تہٕ یِم ژھٕنوکھ أسۍ پننِس سماج منٛز دوٗر، گۄڈٕ وٕچھو یہِ، یِمے ٲسۍ نا یِمے راتھ یِم کِتھ پٲٹھۍ گٔے رٲغِب اوکُن؟ احسن۔ اکھ چھِ ییٚتِکۍ سرکمسٹانسز، ییٚتِکۍ حالات۔ ذِمہٕ دار۔ یہِ چھُ اکھ، چوٗنٛکہِ اکھ کاز چھُس ییٚتہِ۔ اکھ کاز چھُ ییٚتہِ۔ حالانکہ یہِ کھُلاوو نہٕ کینٛہہ، یہِ چھُ، بہٕ کرٕ یہِ سربستَے، ییٚمِکۍ حالات، چوٗنٛکہِ أسۍ چھِ ڈِسٹٔربٕڈ ایریاہَس منٛز۔ صحیح۔ یہِ چھُ اکھ حالات۔ روزگارٕکۍ وسٲیِل چھِ کم۔ وسٲیِل چھِ کم۔ ٹھیٖک۔ دوٚیِم، أمۍ چھُ اکھ علمی دورہ اکھ گُزورمُت۔ أمِس چھُکھ آمُت وننہٕ لۄکچارٕ پٮ۪ٹھ کہِ یُس ژٕ یہِ علم پران چھُکھ، یُس ژےٚ وۄنۍ گریجویشن کرٕنۍ چھے، پوسٹ گریجویشن کرٕنۍ چھے، پتہٕ کیٛاہ چھُے بنُن، امہِ علمُک قۭمتھ چھُ یا ڈاکٹر بنکھ ژٕ یا انجینئر، نتہٕ بنی نوکری۔ بِلکُل، یہِ چھُ کانسیپٹ دٮ۪ماغس منٛز ییٚمہِ دۄہ أمۍ ماے ایم اِن لایف لیوٚکھ، ییٚمہِ دۄہ أمۍ ماے ایم اِن لایف، یہِ گوٚو تتے پٮ۪ٹھ تباہ۔ صحیح۔ ییٚلہِ نہٕ أمِس پگاہ 15 ؤری، 20 ؤری پٔرِتھ یہِ نوکری بنان چھُ، یہِ گژھِ نہٕ ڈِسٹٔرب، پتہٕ کیٛاہ گژھِ؟ وۄنۍ ییٚلہِ نہٕ نوکری چھَس، أمِس دی نہٕ زنان تہِ کٕہٕنۍ۔ صحیح۔ ہُمِس دی نہٕ، ہُمِس بَنہِ نہٕ خانٛدار، یہِ چھُ بے روزگار، روزگار تہِ میلٮ۪س نہٕ کِہیٖنۍ۔ یہِ گوٚو مٮ۪نٹٔلی ڈِسٹٔرب، یہِ کوٚت گژھِ وۄنۍ؟ بِلکُل۔ وۄنۍ نی ہا یہِ پناہ، پناہ نی کٔمِس نِش؟ حقیٖقت۔ یہِ چھُ پتہٕ پنُن یہِ کران، یہِ چھُ گژھان یِمن چھُ، یورٕ چھُس مُہیا، وَلہٕ سا ہے، أسۍ کرو۔ یَپٲرۍ چھُنہٕ سوٗنٛچِتھ تہِ ہٮ۪کان کِہیٖنۍ۔ یہِ چھُنہ، کیٛازِ؟ ڈِسٹٔرب چھُنہ۔ تُہۍ وٕچھِو، أسۍ اگر عام اِنسان نِمو، یہِ اگر دۄن دۄہَن کانٛہہ کٲم کَرِ یا کارٕبار کانٛہہ کَرِ، یہِ چھُ سونٛچان، مےٚ اگر نہٕ ترٛیٚیہِ دۄہہِ اَتھ نفع آو، مےٚ پَزِ ہا کار بدلاوُن یا پَزِ مےٚ بدل کینٛہہ سونٛچُن۔ صحیح۔ چھا؟ وۄنۍ یِم پننہِ زندگی ہٕنٛدۍ بہتریٖن ؤری، یہِ تہِ تھٲیزیو یاد، یِم ڈرگ ایڈِکٹ وٕنکیٚس چھِ، یِم چھِنہٕ اَن پَڑھ لُکھ کینٛہہ، یِم چھِ پٔرمٕتۍ لیکھمٕتۍ، یِم چھِ پٔرمٕتۍ لیکھمٕتۍ۔ اگر اَن پَڑھ آسہِ ہا، تیٚلہِ اوس بدل کَتھ، دَپو ہے بِچارٕ أمِس چھُ، مگر یہِ چھِ پٔرمٕتۍ لیکھمٕتۍ، یِم چھِ تِم یِم کالجَن منٛز گژھان چھِ، یِم پروفیشنل کالجَن منٛز یِم گژھان چھِ، پروفیشنل۔ یِمن لَچھِ بوٚد رۄپیہِ لوٚگمُت چھُ۔ ایگزیکٹلی۔ یُس اَسہِ تعلیٖمی نظام چھُ، ییٚتنَس تربیت گژھان چھِ أکِس بَچَس، یَتھ اِنسان چھُ بَنان۔ ییٚتنَس ہدف تہٕ مقصد دِوان چھُ أکِس اِنسانَس دِنہٕ کہِ ژےٚ کیٛاہ چھُے بٔڑِتھ بَنُن۔ درس چھُس یِوان دِنہٕ۔ بِلکُل۔ یہِ چھُ پَتہٕ پَنٕنۍ زِندگی ہٕنٛدۍ بہتریٖن ؤری اَتھ دِوان، تاکہِ یہِ ییٚلہِ أمِس آو وَننہٕ، ژٕ بَنَکھ ڈاکٹر یا بَنَکھ اِنجیٖنَر، نَتہٕ چھُے بَنُن ژےٚ نوکر پیش، نَتہٕ چھُے بَنُن کینٛہہ، یہِ بَنے نہٕ زَن أمِس، یہِ کوٚت گژھِ وۄنۍ؟ پریشان۔ ہُہ تہِ کوٚرُن ایم اے، گژھِ نہٕ نوکری تہِ، موٚزوٗرۍ تہِ کَرِ نہٕ یہِ کِہیٖنۍ۔ بِلکُل، کِتھ پٲٹھۍ؟ چھا؟ یہِ چھُ پوسٹ گریجویٹ، یہِ ہیٚکہِ نہٕ، وۄنۍ کیٛاہ کَرِ یہِ؟ یہِ شامَن ژاو گَرٕ، وَنٮ۪س مول، ہے، ژٕ روٗدُکھ بیکار، بٔلۍ زٔمیٖن کَنال ژور ٲسۍ یِم، یِم تہِ کٕننوتھَس، ژٕ بَنووُتھ یہِ ڈگری کٔرٕتھ، وۄنۍ چھے نہٕ ژےٚ کُنہِ جایہِ نوکری بَنان۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، أمِس چھُ مٮ۪نٹَل ڈِپریشن گژھان۔ یہِ چھُ پَتہٕ کُنہِ جایہِ سہارٕ نِوان۔ سُہ چھُ یِمَے چیٖز۔ اگر اَسہِ کاوسلِنگ اَصٕل گژھِ۔ تہٕ اَتھ منٛز چھا دیٖنی بیدٲری کینٛہہ ضوٚرَتھ؟ بہٕ چھُس وَنان، دیٖن کَرِ اَتھ منٛز واریاہ اَصٕل پارٹ ادا، مگر مےٚ کوٚر اوٚتانٮ۪تھ اِشارتن کوٚرُم عرض، مُبلِغن پٮ۪ٹھ چھِ ذِمہٕ دٲری، علماء دیٖنن پٮ۪ٹھ چھِ ذِمہٕ دٲری۔ جنت ترٛٲیِو، یہِ چھُ خۄداے سُنٛد کار۔ یہِ چھُنہٕ اَسہِ اَتھَس منٛز کِہیٖنۍ۔ ییٚتہِ اوس چھُ اَسہِ، ذاتِ برحقس اَتھِ۔ ییٚتہِ اوس اَسہِ پنڈت برادری، مُمکِن چھُ، أسۍ چھِ دَپان، نسا تِم گژھن نہٕ جنتَس کینٛہہ، تِم وَنان، أسۍ گژھو نہٕ جنتَس کینٛہہ۔ کار کٔمۍ سُنٛد؟ خۄدایَس اَتھِ۔ سُہ دَپان، یہِ چھُ میون۔ فادخلی فی جنتی، یہِ چھُ میون جنت، ژٕ اَژ میٲنِس جنتَس منٛز۔ مےٚ کیٛازِ خۄداے سٕنٛدٮ۪ن کارَن منٛز زنٛگ دِنۍ؟ بہٕ کَرٕ یہِ ٹھیٖک، یہِ بَناوَن بہٕ اَتھ خٲطرٕ کہِ خۄدایَس گٔژھ نظر آسٕنۍ۔ أسۍ بیٖٹھۍ مِمبرَن پٮ۪ٹھ، ڈایسَن پٮ۪ٹھ، یِمَن پٮ۪ٹھ، سارنٕے پٮ۪ٹھ جنت بٲگراونہِ۔ لُکَن ژھٕنہِ اَڑٮ۪ن جہنمَس، أڑۍ چھِکھ ژھٕنان جنتَس۔ أسۍ چھِ ییٚتی سرٹِفکیٹ دِوان۔ بجایہِ کہِ أسۍ بیٚہمو یِمَن بَلایَن پٮ۪ٹھ سونٛچنہِ، نۄم سونٛچو نۄمَن کیٛاہ کَرو۔ نۄمَن کیٛاہ کرو۔ دیٖنَس منٛز کیٛاہ چھُ یِمَن خٲطرٕ دوا آمُت دِنہٕ؟ صحیح، صحیح۔ کہِ یِم چھِنہ ژھانڈان پیٖس، سکوٗن۔ دیٖنَس منٛز کیٛاہ چھُ یِمَن سکوٗن آمُت دِنہٕ؟ مثلاً، اَسہِ چھُ یِوان وَننہٕ خانٛدر۔ خانٛدر ہسا چھُ، قرآن چھُ وَنان، "لِتَسْكُنُوا إِلَيْهَا"، یعنی اَکھ ہدف یُس خانٛدرَس چھُ، اَمہِ سۭتۍ گژھِ سکوٗن میلُن۔ یہِ چھُ ہُتھ ڈرٛگَس منٛز، چرسَس منٛز یِہوٚے سکوٗن ژھانڈان۔ کیٛازِ یہِ چھُ گژھان کُنہِ وقتَس تام مست۔ دُنیا و ما فیہا نِش بِلکُل۔ نٮ۪بر۔ اورٕ چھُس مَشان۔ آ۔ خۄداے چھُ دِوان بیٛاکھ علاج۔ مگر یہِ بَنیو بیٛاکھ وبال اَسہِ۔ صحیح، صحیح۔ بَنیو نا؟ بِلکُل، حقیٖقت۔ علم چھُ مینٹل سکوٗن دِوان، یہِ بَنیو بیٛاکھ وبال۔ کیٛاہ یِم ڈٔلۍ پننہِ ٹریکہٕ نِش؟ أسۍ زَن وَنو علماہن، تُہۍ کٔرۍتو اَتھ پٮ۪ٹھ کَتھ، دَپان یِم کِتھ کٔنۍ بَنَن مِمبر پٮ۪ٹھ کَتھ؟ اَتہِ خب تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ ژٕ وَن، یِم کِتھ کٔنۍ وۄتھَن نٮ۪مازِ شَبَس؟ کُس وۄتھِ نٮ۪مازِ شَبَس پَرنہِ؟ أمِس کیٛاہ درٛاو اَمہِ نٮ۪مازِ منٛز؟ أمۍ وٕچھ نا پننُے مول، پننُے بٕڈِبب، پننے گامُک نفر صُبحن شامن نٮ۪ماز پران تہٕ ہُتنس بیر تہِ ژٹان، ہُتنس بیٚنہِ ہُنٛد حق تہِ کھٮ۪وان۔ حقیٖقت۔ أمِس کِتھ کٔنۍ گوٚو اکھ مسلہٕ۔ دوٚیِم پیوٚو یہِ سوٗزوون سکوٗل۔ اتہِ چھُ یہِ پکان، أمِس گٔے مُختٔلِف مکتب ہاے فِکرن سۭتۍ آشنٲیی۔ تِم چھِنہٕ یہِ خۄدا وۄدا مانان کِہیٖنۍ۔ کِہیٖنۍ۔ یہِ پھسیو تتھ مُصیٖبتس منٛز، یہِ چھُ دپان، ہے، مےٚ ؤنۍ تو، بہٕ چھُسا یور کِنہٕ یور؟ دِیِو أمِس، تُہۍ چھِو أمِس دپان، ہے، ژٕ چھُکھ ییٚمہِ سماج منٛز پردٕ گوٚمُت، گژھ سا دفعہ، ژٕ چھُکھ درٛامُت ٹریکہٕ منٛز۔ کوٚڑ کٔمۍ؟ ژٕ آیو مسجدِ منٛز دیٖن ہیٚچھنہِ، تتہِ روٚٹوُن گٲنٛٹہٕ وادن نٮ۪ماز پرناونہِ۔ صحیح۔ دِژوس نہٕ روزگار تہِ کرنہٕ کِہیٖنۍ۔ دَپنو، مےٚ ؤنِو میانٮ۪ن مسلن حل، تِم تہِ ٲسِو نہٕ تۄہہِ پتہ کِہیٖنۍ۔ گٔیو وۄنۍ ہُمن مکتبن نِش ژھانٛڈنہِ، تِمو کوٚڑ خۄدایس نِش تہِ دوٗر، ژوٚل تتہِ تہِ۔ یہِ پھسیو تتھ منٛز، یعنی مُسلمان معاشرس منٛز نہ چھُ یہِ مُسلمان روزان، نہ چھُ یہِ غٲر مُسلمان روزان۔ یہِ چھُ پتہٕ دپان، ژھٕنُس بلاے، بہتر چھُ شامن پینٛڈ سجاوٕنۍ، بِہُن تہٕ توتہِ گژھو گٲنٛٹن ژۄمرن گژھو وۄنۍ اُکنُے۔ بِلکُل، بِلکُل۔ مُبلِغ دیٖن، اَسہِ چھُ اِسلامَس منٛز اِسلٲمی تعلیٖمات، یُس اَسہِ فِقہ چھُنہ، فِقہ کیٛاہ گوٚو؟ فِقہ گوٚو کِتھ کٔنۍ گُزارو اَکھ أسۍ زِندگی بہتریٖن طریٖقَس منٛز۔ یہِ چھِ گایِڈ لاین خۄداے سٕنٛز۔ چوٗنٛکہِ یہِ چھِ عقلی کَتھ، خۄدایَن بَنووُس بہٕ، تٔمِس چھِ میٛانٮ۪ن سِسٹَمَن ہٕنٛز پَتہ، روٗحٕچ تہِ تہٕ جِسمٕچ تہِ۔ سُہ چھُ وَنان، بہٕ دِمَے ژےٚ اَکھ گایِڈ لاین، ژٕ کِتھ کٔنۍ گُزارَکھ زِندگی۔ تَتھ منٛز گژھی ژےٚ دُنیٲوی زِندگی تہِ ٹھیٖک گژھٕنۍ، اُخروی زندگی تہِ۔ فِقہ چھُ تی، یہِ بنووُکھ تیوٗت، یہِ تہِ حرام، یہِ تہِ حرام، ہُہ تہِ حرام، ہُہ تہِ، ہُہ چھُ سونٛچان، یارا، بہٕ وَنہٕ تۄہہِ خۄداے سٕنٛدِ پاسہٕ کَتھ چیٖزَس منٛز حلال کیٛاہ چھُ وۄنۍ؟ دوٚیِم، علماء، مطلب، أسی، بہٕ وَنہٕ پَنُن پان، بہٕ چھُس اَتھ منٛز قصوٗروار، چوٗنٛکہِ مےٚ پوٚرُے نہٕ۔ مےٚ پوٚرُے نہٕ۔ بہٕ ییٚلہِ مدرسَس منٛز گوس پَرنہِ، بہٕ ییٚلہِ حوزہ علمیَس منٛز گوس پَرنہِ، مےٚ اوس نہٕ پانَس کانٛہہ ہدف۔ مےٚ کیٛاہ کرنہِ چھُ اَتہِ پَرُن؟ مےٚ اگر یہِ ہدف آسہِ ہا کہِ مےٚ پٔرِتھ کیٛاہ چھُ مےٚ کرُن، بہٕ پَرٕ ہا تی، بہٕ پَرٕ ہا تی۔ مےٚ دوٚپ ہا، چلو، بہٕ تہِ چھُس پَران فی الحال۔ یِمو دُنیا بدلو یِمو شخصیتو، چاہے علمی شخصیت یا دیٖنی شخصیت، تِمن اوس گۄڈٕ پٮ۪ٹھ اکھ مقصد۔ اکھ ہدف اوس تِمن۔ امام خمینی رضوان اللہ تعالیٰ، تٔمِس ٲس پتہ مےٚ کیٛاہ چھُ کرُن۔ بِلکُل۔ لہذا پوٚرُن اسلام، سمجھُن تِتھے کٔنۍ، سُہ ووٚنُن لُکن، لُکن ویو۔ اگر مےٚ یِتھ کٔنۍ پتہ آسہِ، مےٚ تہِ پزِ یِتھے کٔنۍ اسلام ونُن۔ اگر مےٚ یہِ نفر، بہٕ چھُس أمِس ونان، گۄڈٕنیتھ چھُس بہٕ أمِس نِش دوٗر، مےٚ چھُنہٕ أمِس سۭتۍ کانٛہہ ٹچی، چاہے یہِ سانہِ بیٚنہِ آسن، کورِ آسن، چاہے یِم سٲنۍ بٲے آسن، مےٚ چھُنہٕ ٹچی۔ یِم چھِ گۄڈٕ اکھ، مٲنۍ تو تُہۍ، دیٖنی یِم لُکھ چھِ، تِمن چھُنہٕ ہُمن سۭتۍ کانٛہہ واٹھٕے۔ صحیح۔ گوٚو یہِ اکھ مسلہٕ۔ دوٚیِم، اسلام چھُنہٕ مےٚ تِتھ کٔنۍ سمجھمُت کہِ بہٕ ونہٕ 21st century وٲلِس نفرس یہِ۔ صحیح۔ یہِ چھُ بیٛاکھ مُصیٖبت۔ بِلکُل۔ اکھ گیپ چھِ۔ مےٚ چھُ کران لڑکہٕ سوال، کوٗر سوال، ہے، اہن حظ، یہِ کِتھ کٔنۍ گژھِ؟ یہِ چھُ 1400 ؤری پرٛون، مےٚ چھُ کھسان شرارت۔ ہے، تیٚلہِ چھُکھ ژٕ اِنکار کران پیغمبرس تہِ، یہِ چھُ سیوٚد وَنان۔ لیبل۔ ہے، یہِ چھُ سیوٚد وَنان، یہِ چھُ 21st century ہُنٛد نفر۔ نفر وَنان۔ ییٚمہِ ساتہٕ اِنسان چھُ یَژھان، بہٕ بیٚہمہٕ مارسَس پٮ۪ٹھ۔ یہِ اگر ژےٚ سوال کری، سمجھ یہِ سوال۔ ژٕ سمجھ، ژٕ کر پننِس یُس ژےٚ پوٚرمُت چھُے، تتھ کر ژٕ رِکال، مےٚ کیٛاہ چھُ کرُن۔ صحیح۔ سُہ ہیوٚک نہٕ اَسہِ جوانن دِتھ، نتیٖجہٕ گوٚو کہِ جوان درٛاے اَسہِ نِش۔ بہٕ چھُس وَنان پننٮ۪ن یِمن عزیٖز باین بیٚنٮ۪ن، مےٚ تہِ چھُ تۄہے ہیوٗ زندگی گُزٲرمٕژ، بہٕ تہِ چھُس یِمنٕے کالجن منٛز پوٚرمُت۔ بہٕ تہِ اوسُس، مےٚ اوس نہٕ سکوٗن کِہیٖنۍ کُنہِ جایہِ۔ حقیٖقتاً مےٚ ٲس سۄ روٗحی تڑپ، روٗحی طلب، بہٕ اوسُس، بہٕ کیٛاہ کرٕ؟ ییٚتہِ چھُنہٕ کِہیٖنۍ، بالآخر کرُن کیٛاہ چھُ؟ أسۍ تہِ آیہِ یَتھ زندگی منٛز، کرُن کیٛاہ؟ آز آیہِ پگاہ موٗدۍ، بس مۄکلیو وقار۔ مگر اسلامن ہٲو مےٚ وَتھ۔ احادیث نبوی صلی اللہ علیہ وآلہ، پیغمبر سٕنٛدۍ کلام ییٚلہِ مےٚ پٔرۍ، مےٚ دوٚپ، ہے، ییٚمہِ کھۄتہٕ بوٚڑ معلم چھُنہٕ کٕہٕنۍ۔ امیر المومنین سٕنٛدۍ کلام معموٗلی، أسۍ وَنو بٔڑۍ یِم فلاسفیکل چیٖز، نہ، معموٗلی۔ ژےٚ کِتھ کٔنۍ چھُے زِندٕ روزُن، ژےٚ کیٛاہ چھُے زِندگی منٛز کَرُن، ہدف کیٛاہ چھُے، اَکھ کیٛازِ، کوٚت چھُے گژھُن، یِمَے چیٖز۔ اَسہِ چھُ بھرا پڑا میٹیٖریل وٕنکیٚس، مگر اَسہِ چھُ تھوڑا یَتھ لیولہِ پٮ۪ٹھ وَسُن۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، ہُہ معنویات چھِ اَسہِ یِم معنوی لُکھ بَناوٕنۍ، مگر تیٚلہِ ییٚلہِ یِم دُنیا یِہُنٛد ٹھیٖک گژھِ۔ بہرحال، آغا صٲب، اگر أسۍ تُہنٛدِ خانوادٕچ ذِکِر کرو، کٲفی دیٖنی خدمت چھِ تُہنٛدِ خانوادن کٔرمٕژ۔ تہٕ تُہۍ ٲسِو، اوس تُہُنٛد جدِ ابجدن چھُ سُہ کٔڑمٕژ تُہنٛز سُہ، یَتھ ناو اوس، کٲشِر کِتاب ٲسۍ تَتھ وَنان أسۍ، یَتھ ناو اوس منہاج الصالحین۔ منہاج الصلاح و معراج الفلاح۔ تہٕ تَتھ منٛز ٲسۍ فقہی مسٲیِل، یہِ ہسا تَتھ منٛز چھِ درٕج۔ تہٕ کۭژاہ یۄس یہِ کِتاب چھےٚ، تہٕ کیٛاہ اوس اَمہِ کِتابہِ ہُنٛد مُدعا تہٕ مقصد؟ یہِ چھا وٕنکیٚنَس سٲرسٕے یِم زَن اَسہِ یِم چھِ عوامَس تامَتھ وٲژمٕژ؟ یَتھ جنریشن منٛز نہٕ کینٛہہ، یِم برٛونٛہِم جنریشن، مےٚ تہِ چھِ یِم برٛونٛہِم جنریشن یِم وَنان چھِ، تِمو یُس دیٖن زبٲنۍ پٮ۪ٹھ چھُ، تِمو تھوٚو تَتھ ناو کٲشِر کِتاب۔ بِلکُل۔ کٲشرِس منٛز ٲس لیکھِتھ؟ کٲشرِس منٛز ٲس لیکھِتھ۔ تہٕ فقہَس پٮ۪ٹھ ٲس کِتاب، یعنی یَتھ أسۍ وَنان چھِ أسۍ پَنٕنۍ پٲٹھۍ پوٗرٕ دورٕ فقہُک۔ یہِ چھُ آغا سید محمد الموسوی الصفی صٲبُن لیٚچھمٕژ۔ آغا سید یوسف صٲبٕنۍ والد محترم۔ صحیح۔ یہِ چھِ اکھ بے مثال خدمت کہِ کٲشرِس تارو فقہ، کُس فقہ؟ یہِ چھُ عروۃ الوثقیٰ چھِ کِتاب۔ آیت اللہ سید قاسم طباطبائی رضوان اللہ تعالیٰ علیہ۔ مجتہد ییٚلہِ کانٛہہ بنان اوس، سُہ اوس اتھ کِتابہِ لیکھان حٲشیہِ۔ پتہٕ اوس اُستادس پننِس پیش کران۔ سُہ اوس تٔمِس تتھ پٮ۪ٹھ اجتہاد ڈگری دِوان، یعنی أمِس چھِ یِم مسٲیِل تیٖتیٛاہ تٔرمٕتۍ فِکرِ، وۄنۍ چھُ یہِ پانہٕ ہٮ۪کان یِم مسٲیِل لیکھِتھ۔ یا بڑٮ۪ن بڑٮ۪ن درسن منٛز، دورن منٛز ٲس یہِ کِتاب یِوان پرنہٕ۔ آیت اللہ آغا سید محمد علیہ رحمہ و رضوانن، تِمو کٔر یہِ سمپلِفاے کٲشرِ زبانہِ منٛز، کٲشرِس ماحولس مُطٲبِق ترٲوٕکھ برونٛٹھ کنہِ۔ تہٕ عام لُکن ییٚلہِ پٔر، عام لُکو یا پرنٲوٕکھ تِمن برونٛٹھ کنہِ، تِمن روٗد فقہ یاد پوٗرٕ۔ یہِ چھا تِمن تمام مسائلن یہِ احاطہٕ کران؟ پوٗرٕ فقہ، عبادات تہٕ معاملات دۄشوے، یتھ أسۍ ونان یہِ چھُ تعویذ المسائلٕچ کٲم دِوان اَسہِ۔ نہ، تمہِ کھۄتہٕ تھٔز۔ یعنی اگر کانٛہہ کٲشِر کِتاب پرِ پوٗرٕ، ہے، کُنہِ پوٗرٕ۔ کانٛہہ کِتاب پرنٕچ چھَنہٕ ضروٗرت۔ نہ، سُہ بنیو، سُہ چھُ پانہٕ پننِس پانس سُہ پوٗرٕ، تٔمِس چھَنہٕ پرابلم کٕہٕنۍ۔ تہٕ یہِ ما چھِ اَسہِ رِوایِو کرنٕچ ضروٗرت؟ واریاہ، اَتھ چھِ ڈِمانڈ تہِ وٕنکیٚس واریاہ۔ مگر اَسہِ چھُ اکھ مسلہٕ یپٲرۍ، یُس اَسہِ یہِ کٲشُر لینٛگویج ہیٚژٕکھ وۄنۍ ختم کرٕنۍ۔ وارٕ وارٕ یُس ہیٚژٕن۔ کلچرل یِمن ایگریشن چھُ گژھان، یِم کلچر، یِم تہاجم فرہنگی تہِ یَتھ أسۍ وَنان۔ اَتھ ہیٚکہِ اَسہِ أنٛگرِس منٛز ترجمہٕ گٔژھِتھ؟ اَتھ ییٖز نہٕ مَزٕ۔ اَتھ چھُ مَزٕ کٲشرِسٕے منٛز۔ اچھا، اچھا۔ چوٗنٛکہِ یا اُردوَس منٛز ہیٚکہِ ترجمہٕ گٔژھِتھ؟ نہ، مَزَے چھُنہٕ۔ تِم کِتاب چھِ اُردو پٲٹھۍ تہِ۔ اچھا، اچھا۔ اَسہِ چھُ اُردو پٲٹھۍ مٹیٖریل، اَسہِ چھُ پٔرشن پٲٹھۍ مٹیٖریل، اَسہِ چھُ، مگر یہِ چھِ آمٕژ کٲشرِس خٲطرٕ۔ اَکھ چیٖز اوس اَسہِ کہِ یَتھ، یہِ چھُ وۄنۍ أسۍ وارٕ وارٕ اَتھ چھِ کران۔ زبردست شہرت حٲصِل سَپٕزمٕژ۔ عٲلمِ دیٖن گژھِ خدمت دیٖنس تہِ کرُن تہٕ لُکن تہِ کرُن تہٕ تہذیٖبس تہِ کرُن، ثقافتس تہِ کرُن، تمدُنس تہِ کرُن۔ تٔمِس گژھِ یِم سٲری چیٖز یعنی آسٕنۍ۔ آل راؤنڈر گژھِ آسُن۔ آل راؤنڈر گژھِ آسُن۔ آغا سید محمد علیہ رحمن یۄس یہِ کٲم کٔرمٕژ چھِ، أمۍ چھِ پنُن ثقافت بچٲومٕژ، زبان پنٕنۍ بچٲومٕژ۔ پنُن کلچر۔ نتہٕ اوس نہٕ کِہیٖنۍ، عروۃ الوثقیٰ ٲس عربی پٲٹھۍ۔ خوب، یِمن عربی تگان اوس، عربی پٲٹھۍ پٔرۍ زِ۔ یہِ چھا ترجمہٕ تٔتھۍ؟ یہِ چھُ تٔتھۍ خُلاصہٕ پنُن أزکِس منٛز ڈٲلۍ۔ اتھ منٛز چھُ یُس تقریٖض تِمو لیوٗکھمُت چھُ پتہٕ أمِس۔ اچھا، اچھا۔ سُہ چھُ پرُن لایق۔ تہٕ سُہ کٔمۍ چھُ لیوٗکھمُت تقریٖض؟ آیت اللہ کاظم طباطبایی، ییٚمِس تقریٖض لیوٗکھمُت چھُ۔ تہٕ کیٛاہ چھُ لیوٗکھمُت اَتھ تقریٖضس منٛز تِمو؟ أمۍ سٕنٛز شان و منزلت، أمۍ کۄس کٲم کٔر۔ کٔرمٕژ چھِ۔ یعنی یہِ چھُ اکھ پٔزۍ پٲٹھۍ اکھ علمی دیٖنی خدمت۔ واریاہ بٔڑ خدمت۔ تہٕ کاش یا انمول ونو أسۍ، انمول دیٖنی خدمت۔ حقیٖقتاً انمول اکھ ہے، دیٖنی۔ قۭمتھا چھُنہٕ اَتھ کٕہٕنۍ۔ آز چھِنہٕ أسۍ اتھ کُن زیادٕ گژھان کینٛہہ۔ یِژھ یہِ کٲم چھِنہٕ أسۍ آز کران۔ چوٗنٛکہِ تُہنٛدِس یتھ خانوادس منٛز ٲسۍ برونٛہہ کالہِ یِم زن تہٕ قضیات ٲسۍ، ییٚتہِ ٲس اکھ شرعی عدالت۔ تہٕ سۄ شرعی عدالت چھا تِتھے پٲٹھۍ، ییٚتہِ چھا تِم قضیہِ تِتھے پٲٹھۍ تُہنٛدِس قیادتس منٛز چھا تِم أنٛزراونہٕ یِوان، تِم تِتھے پٲٹھۍ تِم یِم زن تہٕ یِم قضیات ٲسۍ آسان برادری منٛز؟ تِم ٲسۍ، آ، تِم چھِ وٕنہِ تہِ چلان۔ مگر بہٕ کرٕ اَمیُک اعتراف کہِ یُس سٲنِس جدِ امجد آیت اللہ یوسف علیہ رحمہ سٕنٛدِ وِزِ اوس، سُہ چھُنہٕ وٕنکیٚس سُہ سٹینڈارڈ ہٮ۪کہٕ بہٕ ؤنِتھ کہِ تَتھ معیارَس پٮ۪ٹھ بہٕ کرٕ نہٕ دعویٰ کینٛہہ۔ بہٕ چھُس وٕنکیٚس کُنہِ عدالتَس منٛز بِہِتھ، تَتھ چھُ سُہ معیار، نہ، سُہ معیار چھُنہٕ کینٛہہ۔ البتہ یہِ چھُ ییٚمہِ خاندانُک اکھ بوٚڑ دیُت۔ صحیح چھُ، صحیح۔ اکھ دیُت کہِ لُکن ہٕنٛدۍ قضیات سہل طریٖقس منٛز حل کرٕنۍ، شرعی حسابہٕ حل کرٕنۍ۔ تہٕ مےٚ چھُ اکثر بوٗزمُت، اگر سُہ عدالتس منٛز تہٕ اگر آغایہِ مرحوٗم اوس ییٚتس کانٛہہ فٲصلہٕ دِوان، پتہٕ اگر سُہ عدالتس منٛز تہِ نِنہٕ یِوان، تتھ اوس لبیک کران عدالت تہِ یا پُلیٖس اوس کران، تٔمِس نِش اوس تِم گژھان، تہٕ سُہ اوس یِوان، یا تَتھ ٲس سۄ پوزِشن آسان زِ تِم تہِ ٲسۍ سُہ تسلیٖم کران تٔمۍ سُنٛد فٲصلہٕ۔ تہٕ بہٕ کرٕ اَتھ یِتھ کٔنۍ وضاحت۔ اَکہِ وقتہٕ چھُ اکھ اِسلٲمی سٹیٹ آسان، ییٚتہِ قرآنٕچ حکوٗمت آسہِ، احکامِ دیٖنن ہٕنٛز حکوٗمت آسہِ۔ خب، یِتھ کٔنۍ ایران چھُ وٕنکیٚس۔ بیٛاکھ اکھ چھُ کہِ نہ، اِسلٲمی سٹیٹ چھُنہٕ کینٛہہ، غٲر اِسلٲمی سٹیٹ چھُ۔ ٹھیٖک چھا؟ یہِ غٲر اِسلٲمی سٹیٹس منٛز اِسلٲمی قوانیٖن نافذ کرٕنۍ، یہِ چھَنہٕ معموٗلی کتھ کینٛہہ۔ یہِ چھَنہٕ معموٗلی کتھ کینٛہہ۔ کٔشیٖر چھِ اِنڈیاہس انڈر، اِنڈیا چھُ پنُن اکھ نظام۔ بِلکُل۔ یہِ چھُنہٕ اِسلٲمی نظام کینٛہہ۔ ییٚتہِ چھِ جُڈِشری پنٕنۍ، یِمن چھُ پنُن قانوٗن۔ بِلکُل۔ شریعت چھُنہٕ یِم قانوٗن مانان کِہیٖنۍ۔ وۄنۍ بیٚہمو، اکھ چھُ یہِ کہِ أسۍ بیٚہمو ممبرن پٮ۪ٹھ واز پرنہِ، ہے، تُہۍ چھِو غٲر اِسلٲمی نظامس تحت گژھان، تُہۍ چھِو غٲر اِسلٲمی فٲصلہٕ رٹان، یہِ چھُنہٕ حلال، یا رٮ۪وایت ونو کہِ اگر حق تہِ طاغوٗتس نِش رٹو سُہ۔ خب، لُکھ ونن، خب، آلٹرنیٹ کیٛاہ چھُ؟ اِسلٲمی سٹیٹ بنی نہٕ ییٚتہِ، چھیی نہٕ، وٕنکیٚس چھیی نہٕ ایگزسٹ کران۔ وٕنکیٚس اگر مےٚ کانٛہہ قضیہِ ووت، بہٕ کِتھ کٔنۍ کرٕ؟ یِمو جنابو یُس اکھ کنٹریبیوشن دیُت، یہِ چھُ اکھ عظیٖم اکھ کنٹریبیوشن۔ اس غٲر اِسلٲمی سٹیٹس منٛز بنٲو یِمو اکھ سۄ جُڈِشری، ییٚتنس اِسلٲمی قوانیٖن نٲفذ ٲسۍ گژھان تہٕ غٲر اِسلٲمی جُڈِشری ٲس تتھ ایٚکسیپٹ کران۔ یہِ چھُ بوٚڑ کارنامہٕ۔ یہِ چھُ بوٚڑ کارنامہٕ۔ یہِ چھُ بوٚڑ کارنامہٕ۔ یہِ وَنُن چھُ سہل، ہائی کورٹ اوس مانان، سپریم کورٹ اوس مانان، پولیس اوس مانان۔ مسلہٕ چھُ یہِ کہِ کِتھ کٔنۍ ٲسۍ مانان۔ بِلکُل حقیٖقت۔ یعنی اکھ، اَتنَس چھِ أسۍ وٕچھان کہِ اکھ پیرلل سسٹم چھُ پکناوان آغا سید یوسف صٲب، یہِ تہِ اوس طاغوٗتی سسٹم۔ پَزُت اوس، اِنصاف اوس۔ سُے۔ حقیٖقتُک اِنصاف اوس میلان تِمن۔ یِمن پٮ۪ٹھ چھِ اکھ ڈاکیومنٹری اکھ بنیمٕژ، سٹارٹس چھُ بنیمٕژ نوٗرُک پرتو، سُہ آسہِ دوٗردرشنس نِش آسہِ سُہ، سۄ کٔر تِمو تہِ ریلیٖز۔ تتھ منٛز چھُ اکھ قضیہِ ونان، یِم حظ یِم تتِکۍ شاید پروڈیوسر ٲسۍ، اگر نہٕ مےٚ اشتباہ گژھِ، بشیٖر بڈگٲمی صٲب، حاجی بشیٖر بڈگٲمی صٲب، تِم چھِ وٕنکیٚس حالے حیات۔ مےٚ چھُ، اگر مےٚ اتھ منٛز کینٛہہ ہیوٚر بۄن گژھِ، تِم کرن مےٚ یہِ ٹھیٖک۔ مےٚ چھُ یاد، مےٚ چھُ تِہُنٛد سُہ بوٗزمُت۔ تِمو تہِ چھُ تَتھ منٛز، نہ، نہ، تِمو نہٕ، بے بخش، تِمو تہِ چھُ اَکھ قضیہ ووٚنمُت، مگر یہِ چھُ وَنان آغا سید محموٗد صٲب تَتھ منٛز، تَتھ ڈاکیومنٹری منٛز۔ دَپان چھِ، آغا صٲبَس اوس ییٚتہِ بِہِتھ دوا خانَس منٛز، ییٚتہِ اوس قضیہِ چَلان، دوا خانہٕ اوس پوٗرٕ، اورٕ ہسا آیہِ جج زٕ، جج زٕ آیہِ ہائی کورٹٕکۍ۔ یِم آیہِ، یِمَن چھِ کیٛاہ تام آغا صٲبَس سۭتۍ کٲم۔ خۄدا بہتر زانان کیٛاہ کٲم ٲسٕکھ۔ یِم آے، ییٚتہِ وٕچھُکھ جمع غفیرہ بِہِتھ، ییٚتہِ چھُ قضیہِ چلان، لُکھ چھِ پنٕنۍ مُدعا تہٕ مُدعا علیہ چھِ پنُن دعوا ونان، آغا صٲب چھُ بِہِتھ ژھۄپہٕ کٔرِتھ بوزان۔ یِم آے، یِم بِہِتھ دروازس نِش۔ یِمن ووٚن، یُس یِمن سۭتۍ اوس، دوٚپُکھ، بہٕ کرٕ آغا صٲب، تُہۍ بِہِو ہیٚرِ کَنَس، أسۍ بوزو۔ ٹایمس کھنٛڈس بوٗز یِمو، آغا صٲبن دیُت فٲصلہٕ، دۄشوٕیو پوٚر صلوات، ہینڈ شیک کٔرِکھ، ؤتھۍ تہٕ درٛاے۔ یِم چھِ، یِہُنٛد تاثرات چھُ کہِ یہِ چھُ سانہِ خٲطرٕ عجیٖب۔ اول یُس اتھ نوعیت امہِ کیسٕچ چھِ، اگر عدالتس منٛز گژھِ، یہِ چلہِ ؤری وادن۔ دوٚیِم، اتھ پٮ۪ٹھ کوٗتاہ زرِ کثیٖر خرٕچ گژھِ۔ تہٕ ترٛیٚیِم، اکھ دوٚر گژھِ قٲیِل، اکھ دوٚر لاگہِ لڑٲے۔ مگر ییٚتہِ سا وٕچھ اَسہِ یہِ، أسۍ تہِ بیٖٹھۍ گٲنٛٹس کھنٛڈس، اکھ گوٚو یہِ گٲنٛٹسٕے منٛز مۄکلیو۔ اکھ، پونٛسہٕ تہِ لٔگۍ نہٕ کِہیٖنۍ، ٹایم تہِ گوٚو نہٕ ضایع۔ ترٛیٚیِم، یِمو کوٚر نالہٕ مُتشوی، یہِ چھُ اکھ عجیٖب غریٖب چیٖزا۔ یہِ چھُ حقیٖقتاً ییٚمہِ خاندانٕکۍ چھِ کینٛہہ عظیٖم چیٖز یِمو دِتۍ، تَتھ منٛز چھِ شرعی عدالت، یُس اکھ نُمایاں کنٹریبیوشن آغا سید یوسف علیہ رحمہ سُنٛد چھُ یَتھ قومَس۔ بہرحال، آغا صٲب، ٲخرس پٮ۪ٹھ کۄس اہم کتھ، کۄس میسیج چھُو تُہۍ ییٚمہِ سانہِ پروگرامہٕ کہِ حوالہٕ ناظریٖنن دِنۍ یژھان؟ بہٕ کرٕ بیٚیہِ تہِ عرض، بہٕ چھُس نہٕ نصیحت لایق چھُس نہٕ بہٕ کینٛہہ، پانَس چھُس نہٕ زانان کہِ بہٕ ہٮ۪کہٕ کٲنٛسہِ نصیحت کٔرِتھ۔ البتہ، چوٗنٛکہِ یِمن جوان پودٕ سۭتۍ چھُم وۄتھُن بِہُن تہٕ اکھ مستقبلٕچ اُمید چھم تہٕ مُشکِلاتن ہٕنٛز تہِ چھم پتہ۔ بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ دیٖن چھُ آنسر سارنٕے ہُنٛد۔ یہِ چھُ اَسہِ آغاے سید یوسف علیہ رحمہ چھُ أکۍ جرنلسٹن سوال کوٚرمُت۔ أکۍ جرنلسٹن چھُ سوال کوٚرمُت، یہِ چھپیو پتہٕ۔ ترٛٲومٕتۍ چھِنس تَمہِ وقتٕکۍ مسٲیِل برونٛٹھ کَنہِ، نۄم مسلہٕ چھِ، نۄم مسلہٕ چھِ، نۄم مسلہٕ چھِ۔ تُہُنٛد کیٛاہ جواب چھُ؟ تٔمۍ چھُ دوٚپمُت، "Islam is the answer." تمام سوالن ہُنٛد جواب چھُ اسلام۔ بہٕ چھُس پننٮ۪ن یِمن باین بیٚنٮ۪ن ونان، عرض کران، نصیحت نہٕ، عرض کران کہِ دیٖن چھُ تمام مُشکِلاتن ہُنٛد حل۔ یہِ چھُس نہٕ بہٕ ونان بہٕ چھُس دیٖنی کانٛہہ، اتھ سۭتۍ چھُس وابستہٕ، نہ، نہ، تیُتھ نہٕ کینٛہہ۔ پنٕنۍ زندگی برونٛٹھ کَنہِ ترٛٲوِتھ، پنُن تجرُبہٕ برونٛٹھ کَنہِ ترٛٲوِتھ، دیٖن چھُ آنسر پرٛٮ۪تھ کُنہِ مُشکِلس، پرٛٮ۪تھ کُنہِ سوالس، حل چھُ پرٛٮ۪تھ کُنہِ مُشکِلس، مگر پرنہٕ سۭتۍ، سمجھنہٕ سۭتۍ، تفکر تہٕ تدبر کرنہٕ سۭتۍ۔ جذبات یِم چیٖز کرنہٕ سۭتۍ نہٕ کینٛہہ، یِم أسۍ مناوان چھِ ظٲہِر نہ۔ بیٚیہِ اگر مستقبل تۄہہِ روشن بناوُن چھُو قومُک، ملتُک، ایجوکیشن چھِ وٲجِب تریٖن چیٖز۔ کۄس ایجوکیشن؟ یۄس اسلامن ووٚن، "طلب العلم فریضۃ"۔ یِتھ کٔنۍ نماز وٲجِب چھِ، یِتھ کٔنۍ چھُ پرُن علم۔ علم پرُن، یہِ ہایو تۄہہِ، تۄہہِ کوٚت چھُ واتُن۔ بیٛاکھ اکھ گُزٲرِش چھم، علم مہٕ کٕنۍوُن یِمن دُنیٲوی کھٹٮ۪ن پونٛسن۔ کھٹٮ۪ن پونٛسن مہٕ کٕنِو۔ علم چھُ نوٗر۔ حقیٖقت۔ یؤتی من یشاء، ییٚمِس یژھِ تٔمِس دی۔ قٲبِل بٔنِو کہِ خۄدا گژھِ نوٗر تُہنٛدِس دِلس منٛز منور کرُن۔ ییٚمہِ ساتہٕ نوٗر پیوٚو، جہالت مۄکلے۔ صحیح، صحیح۔ انہِ گوٚٹ مۄکلیو۔ اگر سٲنۍ یہِ پُے پننٮ۪ن پننٮ۪ن فیٖلڈن منٛز خۄدا مدِ نظر تھٲیِتھ، خۄداے سٕنٛدِ خٲطرٕ پرن، خۄداے سٕنٛدِ خٲطرٕ پرن، مےٚ چھُ اُمید تمام مسٲیِل گژھن حل۔ توسل کٔرِن خۄدایس کُن، پیغمبر چھُ، أمۍ سُنٛد دامن رٔٹِن، یہِ ہایہِ وتھ۔ یوٗت أسۍ خۄدایس سۭتۍ اٹیچ روزو، تیوٗت گژھو أسۍ شیطانس نِش دوٗر۔ یوٗت أسۍ شیطانس نِش دوٗر گژھو، تیوٗت گژھن سٲنۍ معاملات حل۔ ٹھیٖک۔ ایجوکیشنس پٮ۪ٹھ زور، پننہِ زندگی ہُنٛد ہدف زانُن، بہٕ کیازِ آس، مےٚ کۄس ڈیوٹی چھِ، نسبت بہ پنُن پان، نسبت بہ والدین، نسبت بہ گرٕ، نسبت بہ سماج، قوم، تتھ ذمہٕ دٲری سۄ نکھن پٮ۪ٹھ تُلٕنۍ، تتھ کہوٹہِ پٮ۪ٹھ وُترُن، کۄٹھٮ۪ن پٮ۪ٹھ پنُن خۄد کفیل بنُن، کٲنٛسہِ سۭتۍ نہٕ وابستگی تھاوٕنۍ، پرٛٮ۪تھ کُنہِ فیٖلڈس منٛز فقط توکل خۄداے، خۄداے ہایہِ پتہٕ مخرج پانے انشاءاللہ۔ بہرحال، آغا سید محمد ہادی صٲب، أسۍ کرو تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ تۄہہِ دِژوٕ سٮ۪ٹھاہ مصروفیاتو باوجوٗد پنُن قۭمتی وقت، تۄہہِ دِژوٕ اَسہِ ایرانس مُتعلق، تۄہہِ دِژوٕ اَسہِ دیٖنی معاملاتن مُتعلق، یا تۄہہِ دِژوٕ تۄہہِ اَسہِ فقہی مسٲیلن مُتعلق سٮ۪ٹھاہ اہم زانکٲری۔ امہِ اہم زانکٲری باپتھ کرو أسۍ بیٚیہِ اکہِ لٹہِ تُہُنٛد شُکریہ۔ ناظریٖن، أسۍ کرو تُہُنٛد تہِ شُکریہ زِ تُہۍ روٗدِو برابر اَسہِ سۭتۍ یتھ پروگرامس منٛز۔ آز گوٚو یُتُے، اگر خۄدایَن یوٚژھ، بیٚیہِ کرو آغا صٲبس سۭتۍ مُلاقات۔ توٚتامَتھ تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔